أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى أهل بيته الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. السلام على الحسين وعلى علي بن الحسين وعلى أولاد الحسين وعلى أصحاب الحسين. امام حسین علیہ السلام یِم ایام یِم وٕنکیٚس پوٗرٕ دُنیاہَس منٛز مَناونہٕ یِوان چھِ، تہٕ أسۍ تہِ چھِ پننہِ طور طریٖقہٕ حتی الوسع ییٖژاہ اَسہِ خۄدایَن وُسعت دِژمٕژ چھِ، سۄ یہِ کوٗشِش کَران کہِ یہِ امام حسین علیہ السلامٕنۍ ذِکِر گٔژھ زِندٕ روزٕنۍ۔ تہٕ انشاءاللہ اُمید چھِ خداوند تبارک و تعالیٰ سٕنٛزِ بارگاہہِ منٛز آسہِ قبوٗل۔ تہٕ انشاءاللہ بحق ابا عبداللہ الحسین، یِم اَسہِ خطا گٔمٕتۍ چھِ، یِم اَسہِ گۄناہ گٔمٕتۍ چھِ، أمۍ سٕنٛدِ برکتہٕ خداوند تبارک و تعالیٰ کرِ اَسہِ سُہ درگُزر۔ یِمن کینٛژن شبن کوٚر عرض، اکھ ہدف امام حسین علیہ الصلوۃ والسلام سُنٛد، یُس امر بالمعروف و نہی عن المنکر چہِ شکلہِ منٛز، یُس خود امام حسینُن ساروی کھۄتہٕ بوٚڑ تہٕ ساروی کھۄتہٕ مُہِم مقصد چھُ، یِتھ کٔنۍ یِمن کینٛژن شبن منٛز کوٚر تہٕ انشاءاللہ تُہنٛدٮ۪ن ذہنن مُبارکن منٛز تہِ آسہِ، سُہ چھُ یہِ کہِ امام حسین چھُ یژھان سۄ جامعہ یۄس تٔمِس برونٛٹھ کنہِ چھِ، سُہ معاشرٕ، سۄ سوسایٹی یۄس فسادس منٛز مُبتلا گٔمٕژ چھےٚ، تتھ چھُ یژھان سُہ ٹھیٖک کرُن، یعنی اصلاح کرُن۔ ہدف چھُ اصلی یہِ۔ ہدفُک طریٖقہٕ یُس چھُ، یُس سُہ میتھڈ استعمال کران چھُ، تتھ چھِ ونان امر بالمعروف و نہی عن المنکر۔ یتھ خوب ییٚلہِ امر بالمعروف و نہی عن المنکر کرِ تہٕ یژھان چھُ اصلاح کرُن، امیُک نتیٖجہٕ نیرِ یہِ اُمت یۄس چھِ، یہِ واتہِ تٔتھۍ سیٖرتس پٮ۪ٹھ ییٚمہِ نِش یہِ دوٗر گٔمٕژ چھےٚ۔ یِتھ کٔنۍ پانے چھُ فرماوان، "وَأَسِيرُوا بِسِيرَةِ جَدِّي وَأَبِي عَلِي بْنِ أَبِي طَالِب۔" یعنی واضح چھُ گژھان یِمو کینٛہہ اَتھ لۄکچہِ اَمہِ وصیت سۭتۍ کہِ اُمتِ پیغمبر صلی اللہ علیہ وآلہ وسلم کوٚت ٲس وٲژمٕژ 50 ؤرین منٛز، کہِ جُز امام حسین علیہ السلام نیرِ، فداکٲری کرِ، تیٖژاہ بٔڑ قۄربٲنی دی، امہِ بغٲر چھُنہٕ چارٕ کِہیٖنۍ۔ انشاءاللہ خۄدایَن اگر توفیٖق دیُت تہٕ زندگی ٲس، پگاہ تہٕ کٲلۍکٮ۪تھ یِمن دۄن شبن منٛز کرو عرض کہِ خود سُہ وقت کیٛاہ اوس، کیٛاہ دٔلیٖل ٲس۔ فی الحال یُس یہِ امر بالمعروف و نہی عن المنکر چھُ، راتھ کوٚرُم عرض کہِ اگر أسۍ منکرات وٕچھو، پتہٕ تِمن نہی کرو نہٕ، یہِ چھُ عظیٖم اکھ مُصیٖبتا أکِس معاشرس یِوان۔ تہٕ خۄداوند تبارک و تعالیٰ سٕنٛدۍ واریاہ عذاب چھِ نٲزِل گژھان اگر نہٕ أسۍ نہی عن المنکر کرو۔ راتھ اگر تۄہہِ یاد آسہِ کہِ راتھ کوٚرُم عرض کہِ رِوایتن منٛز چھُ کہِ اگر کانٛہہ لۄکُٹ کانٛہہ گروپ، کانٛہہ جماعت گۄناہ کرِ، عوامس گژھِ نہٕ، باقین گژھِ نہٕ عذاب کینٛہہ، مگر تتھ صوٗرتس منٛز کہِ اگر سُہ کثیر تعداد یہِ زٲنِتھ کہِ یہِ قلیل تعداد یۄس چھِ، کم تعداد یۄس چھِ، یِم چھِ گۄناہ کران، یِم چھِ منکرات انجام دِوان، یہِ کثیر تعداد چھِ زانان، مگر یِم چھِنہٕ یِمن نہی عن المنکر کران۔ خۄداے چھُ پتہٕ تیٚلہِ سارنٕے عذاب کران۔ یِتھ کٔنۍ تٔمِس پیغمبر صلی اللہ علیہ وآلہ وسلم سٕنٛز فرمٲیشات تہِ کٔرٕم عرض، امام صادق علیہ السلام تہِ، تِہِنٛد تہِ۔ حالا اکھ حدیثہ چھُ از پیغمبر صلی اللہ علیہ وآلہ وسلم کہ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ فرماوان، یُس تُہۍ یہِ لا الہ الا اللہ ونان چھُو، یہِ چھُ تُہنٛدِ خٲطرٕ نفع بخش، ییٖتِس کالس تُہۍ یہِ ؤنِو۔ اصل عرفانس منٛز چھِ اکھ ذِکرٕے لا الہ الا اللہ۔ اگر تُہۍ بحث عرفان پٔرِو، تتھ منٛز چھِ اکھ ذِکر لا الہ الا اللہ، ژھوٚرُے لا الہ الا اللہ۔ یہِ چھُ واریاہ تھوٚد انسانس واتناوان۔ آیت اللہ سید عبدالکریم کشمیری رضوان اللہ تعالیٰ علیہ، تِم ٲسۍ تھدِ پایِکۍ عٲرف۔ تِہُنٛد شٲگِرد چھُ وَنان کہِ یِمن گوٚو ٲخری ایامن منٛز استماہُک اٹیک اوس یِمن گژھان، استما اوس یِمن، لہذا یِم ٲسۍ نہٕ ہٮ۪کان کَتھ کٔرِتھ کِہیٖنۍ۔ پتہٕ کٔر مےٚ اَکہِ دۄہ اُستادس، پننہِ جایہِ باسیوم کہِ أمۍ چھِ پوٗرٕ زندگی گُزٲرمٕژ ذِکرِ خۄداے، فِکرِ خۄدایَس منٛز۔ وۄنۍ ٲخری ایامن چھُس نہٕ بہٕ وٕچھان یہِ ذِکر کران، کیٛازِ معموٗلن چھُ اِنسان وٕچھان تسبیح چھِ اَتھ کیٛاہ، سُہ چھُ پھِران، وُٹھ تہِ چھُ ہیوٚر بۄن گژھان، ہُمِس چھُ تران فِکرِ یہِ چھُ کیٛاہ تام کران۔ ییٚلہِ نہٕ وٕچھ کِہیٖنۍ، چوٗنٛکہِ أمِس ٲس شانش کھسان۔ مےٚ کوٚر اَکہِ دۄہ جُرأت أمِس پرٛژھنَس کہِ اُستاد، تُہۍ ٲسِو ذِکرِ خۄدا آسان کران، مگر تۄہہِ یُس وٕنکیٚس یہِ تکلیٖف چھُو، تہٕ یہِ چھُ اِمتحانِ خۄدا، وۄنۍ پننہِ حساب دِلاس دِنۍ أمِس۔ تہٕ أمۍ رُکٲیِو تُہۍ اَمہِ ذِکرِ نِش۔ تٔمۍ سُنٛد شٲگِرد چھُ وَنان، مےٚ ہٲو اُستادن دِلس کُن اِشارٕ، یوکُن یہِ۔ مےٚ تھوٚو کَن دِلس، اَتھ دِلس منٛز اوس آسان لا الہ الا اللہ۔ یہِ چھُ اکھ بٔڑ ذِکر اکھ۔ حالانکہ یِم اہلِ عرفان چھِ، یِم تِتھٮ۪ن تِتھٮ۪ن شخصن نِش وۄتھان بیٚہوان چھِ، تِم چھِ ساروی کھۄتہٕ بٔڑ اکھ چیٖزا دِوان لا الہ الا اللہ۔ کیازِ یہِ چھُ وحدانیتُک اقرار، یہِ چھُ 124,000 پیغمبرن ہُنٛد پیغام، تہٕ یہِ چھُ سُہ مقصدا اکھ یُس خۄدایس یتھ زٔمیٖنہِ پٮ۪ٹھ قٲیِم کرُن چھُ کہِ ییٚتہِ گژھِ روزُن حکوٗمت فقط تہٕ فقط خداوندِ تبارک و تعالیٰ ہس۔ پیغمبر صلی اللہ علیہ وسلم چھُ فرمان، ییٖتِس کالس تُہۍ لا الہ الا اللہ ؤنِو، یہِ چھُ تُہنٛدِ خٲطرٕ فٲیدٕ۔ فٲیدَے یوت چھُنہٕ، بلکہِ یِم تہِ عذاب تہٕ بدبختی چھِ، یہِ چھُ تۄہہِ نِش کران دوٗر۔ یہِ چھُ سۄ ذِکِر، اَتھ چھُنہٕ وُٹھ ہِلاوٕنۍ۔ اِنسان ہیٚکہِ أنٛدرٕ کِنۍ تہِ لا الہ الا اللہ پٔرِتھ، یہِ ہیٚکہِ نہٕ کانٛہہ وٕچھِتھ کینٛہہ۔ اِنسان ژھۄپہٕ کٔرِتھ لا الہ الا اللہ چھُ پَران۔ کٔرۍزیوس کُنہِ دۄہ تجرُبہٕ، کٔرۍزیو، وٕچھزیو کیٛاہ گژھِ۔ بد چھُنہٕ تجرُبہٕ کرُن کینٛہہ۔ خب، اَمیُک فٲیدٕ کیٛاہ چھُو تۄہہِ میلان؟ یُس یہِ عذاب تہٕ بدبختی چھِ، یہِ چھِ تۄہہِ نِش دوٗر گژھان۔ تہٕ تُہۍ چھِو خشمِ خۄدا نِشہِ پانس پتھ رٹان۔ مگر شرط چھُ یہِ کہِ یُتھ نہٕ تُہۍ یہِ ذِکرِ لا الہ الا اللہ کم زٲنِو۔ دٔپِو، اتھ چھُنہٕ ویلیو اتھ تیوٗتاہ کینٛہہ، تیوٗتاہ چھُنہٕ کینٛہہ۔ ہُہ پتہٕ چھِ کران عرض، یا رسول اللہ، تہِ کیٛاہ گوٚو؟ مثلاً، لا الہ الا اللہ زانہِ کانٛہہ، مثلاً، دَپہِ ہے، یہِ چھُنہٕ تیٖژاہ بٔڑ ذِکرا چھَنہٕ کینٛہہ، یہِ چھِ لۄکٕٹ ذِکِر، اَمیُک مطلب کیٛاہ؟ تۄہہِ کیٛازِ ووٚنوٕ؟ فرموو رسول اکرم صلی اللہ علیہ وآلہ وسلم کہِ تَمیُک مطلب گوٚو یہِ کہِ تُہۍ ٲسِو لا الہ الا اللہ تہِ وَنان، مگر گۄناہ تہِ ٲسِو کران۔ گۄناہ کیٛاہ ٲسِو کران؟ تُہنٛدِ أنٛدۍ پٔکۍ گژھن گۄناہ آشکار، لُکھ آسن گۄناہ کران، تُہۍ ٲسِو نہٕ تِمن نہی عن المنکر کران، لا الہ الا اللہ دی نہٕ فٲیدٕ کِہیٖنۍ۔ حالانکہ یِم چھِ تِم حدیث، مثلاً، امر بالمعروف و نہی عن المنکرس پٮ۪ٹھ چھِ واریاہ حدیث۔ کینٛہہ چیٖز چھِ باسان، یِم چھِ اَسہِ منٛز فِٹ بیٚہوان۔ کُنہِ ساتہٕ چھُ کینٛہہ، مثلاً، مےٚ چھُ باسان کُنہِ ساتہٕ بہٕ چھُس پانہٕ کِتاب پَران، بہٕ چھُس ورق 100 مَرٕ پَران، اَتہِ چھُس بہٕ وٕچھان اَکھ پیراگرٛاف۔ مےٚ چھُ پننہِ پانَس باسان، یہِ چھُ میٛٲنِس خٲطرٕ، یہِ چھُ زَن مے وَنان۔ مثلاً، وٕنکیٚن چھُ، اگر أسۍ وٕچھو، أسۍ تمام، کُلن تقریباً بدون استثناء وَنو أسۍ، ایٚکسیپشنل کیس چھُنہٕ کٕہٕنۍ۔ اُمتِ مسلمہ اگر أسۍ وٕچھو، پرٛٮ۪تھ کُنہِ جایہِ چھُ ذِکرِ لا الہ الا اللہ گژھان۔ مثلاً سعودی عرب چھُ وٕنکیٚس اَسہِ کَلہٕ ژَٹان أتھۍ پٮ۪ٹھ، تُہۍ چھِو نہٕ لا الہ الا اللہ پَران، تُہۍ چھِو مُشرِک۔ وٕنکیٚس چھُ اَسہِ بوٚڑ مُشکِل یِہوٚے۔ رسول اکرم چھُ فرماوان، اَمیُک آثار، اَمِکۍ برکات، اَمِچ نعمات وٕچھِو تُہۍ تیٚلہِ، ییٚلہِ گۄنہُک وجوٗد تُہنٛدِس مُلکس منٛز، تُہنٛدِس شہرس منٛز، تُہنٛدِس محلس منٛز، تۄہہِ أنٛدۍ پٔکۍ آسہِ، تُہۍ ٲسِو نہٕ تتھ اعتراض کران کینٛہہ۔ تمہِ وقتہٕ کیٛاہ گژھِ؟ گۄڈٕنیتھٕے یُس چیٖز خۄداوندِ تبارک و تعالیٰ تُلہِ، تۄہہِ تھایو ذِکرٕے یٲژ، نتیٖجہٕ تھایو نہٕ کِہیٖنۍ۔ یہِ چھُ مُشکِل اِنسانس۔ اِنسان کرِ محنت، مشقت کرِ، پتہٕ نیرٮ۪س نہٕ، دۄہس کرِ موٚزوٗرۍ، شامن دپٮ۪س مٲلِک، بہٕ دِمے نہٕ پونٛسہٕ، پتہٕ کیٛاہ کرِ بِچارٕ؟ وۄنۍ چھُ دُنیٲوی موٚزوٗرۍ چھُ اکھ چیٖز، دُنیٲوی موٚزوٗرۍ چھُ، چلو، دِژٕن نہٕ، بہٕ ہٮ۪کہٕ پگاہ بیٚیہِ کُنہِ جایہِ موٚزوٗرۍ کٔرِتھ، مگر ییٚمہِ ساتہٕ اَسہِ موٚزوٗرۍ رَٹٕنۍ چھِ، تَمہِ ساتہٕ چھُنہٕ واپس پھیرُن۔ قیامت چھُ یوم الحسرت، ییٚلہِ أسۍ وُمُر کڑو ییٚتہِ کانٛہہ کٲم کران، پتہٕ ییٚمہِ ساتہٕ اَسہِ وۄنۍ تَمیُک اجر رَٹُن چھُ، تَتہِ وَنہِ خۄدا، نہ، اَتھ چھُنہٕ اثرا۔ کیٛازِ؟ چوٗنٛکہِ ژٕ اوسُکھ نہٕ نہی عن المنکر کران۔ یہِ چھِ اہمیت اَمہِ، نہ، تہٕ یہِ چھُ ضروٗری۔ اگر نہٕ أسۍ نہی عن المنکر کرو، یہِ فساد پھٔہلہِ، کمیونِکیبل ڈِزیٖزٕ چھِنہ آسان، اگر نہٕ تِم وقتس پٮ۪ٹھ رُکاونہٕ یِن، تِم ژھٕنن پوٗرٕ تتھ سوسایٹی، تتھ گامسٕے، تتھ علاقسٕے، تتھ شہرسٕے ختم کٔرِتھ۔ بہتر چھُ سۄ چھُ گۄڈٕنیتھٕے رُکاوُن۔ یہِ مٲنۍ تو تُہۍ، اتھ منٛز چھِ مثال مٲنۍ تو تُہۍ تِژھٕے۔ گۄناہ چھُ سُہ اکھ چیٖز یُس اژان وارٕ وارٕ چھُ۔ یہِ چھُنہٕ باسان، مگر ییٖتِس کالس یہِ تبٲہی چھُ پھِران، تمہِ پتہٕ چھُ تران۔ فساد، یُس فساد چھُ، فسادس تہٕ فتنس چھِ اکھ تعریٖف یِتھ کٔنۍ کران، دپان فتنہٕ ییٚلہِ کُنہِ جایہِ یی، سُہ چھُنہٕ یِنہٕ وِزِ پرزناونہٕ یِوان، ییٚلہِ وِزِ سُہ ٹھیٖک آسان۔ ییٚمہِ ساتہٕ سُہ نیرِ، تَمہِ ساتہٕ سٲری پرزناوان، ہے، فلٲنۍ چیٖزا اوس اَسہِ منٛز فتنہٕ، کیٛازِ تٔمۍ چھِ آسان تبٲہی کٔرمٕژ۔ یِتھَے کٔنۍ چھُ گۄناہ۔ خۄداے چھُ اَسہِ یَژھان پاک تھاوُن۔ خۄدایَن یُس أسۍ بَنٲومٕتۍ چھِ، خۄدا چھُ یَژھان واپَس تہِ تِتھَے کٔنۍ اَسہِ رَٹُن۔ اَکھ چھُ وَنان، تُہۍ مہٕ کٔرِو گۄناہ، بیٚیہِ مہٕ دِیِو کٲنٛسہِ گۄناہ کَرنہٕ۔ کیٛازِ؟ مےٚ کیٛاہ بیٚیِس سۭتۍ، مےٚ کیٛاہ بیٚیہِ سٕنٛدِ قبرِ پٮ۪ٹھ، یِتھ کٔنۍ راتھ کوٚرُم عرض، مےٚ کیٛاہ بیٚیہِ سٕنٛدِ قبرِ سۭتۍ؟ نہ، ژٕ مہٕ سونٛچ کہِ اگر بیٛاکھ گۄناہ کران چھُ، ژٕ چھُکھ بٔچِتھ۔ اَمِکۍ اثر واتن۔ گۄناہِ کبیٖرن پٮ۪ٹھ آسیو تۄہہِ بوٗزمُت۔ آیت اللہ دستغیبن لیٚچھ کِتاب، معروٗف گٔے سۄ کِتاب، گناہانِ کبیٖرہ۔ بہٕ اوسُس تَمہِ دۄہ شاید ایران گژھنَے، ییٚلہِ سۄ مےٚ پَرے۔ ییٚلہِ مےٚ تَتھ منٛز وُچھ، اَپُز تہِ چھُ گۄناہانِ کبیٖرہ، مےٚ بیوٗٹھ نہٕ پانَس۔ مےٚ دوٚپ، نہ، یہِ گٔے وۄنۍ مَلٕگی۔ وۄنۍ اِنسان چھُ کُنہِ ساتہٕ پھسان، اَتھ کیٛاہ وَنہِ، کَرِ اِنسان۔ مگر پَتہٕ ییٚلہِ اِنسان اثرات اَمِکۍ وُچھان چھُ، تَتہِ نَس چھُ تَران فِکرِ، نہ، یہِ گژھِ گۄناہانِ کبیٖرو منٛزٕ۔ اَپزِس منٛز کیٛاہ چھُ؟ اَپزِس منٛز چھُ اَکھ أکِس پٮ۪ٹھ بھروسہٕ راوُن۔ ییٚلہِ مےٚ تۄہہِ سۭتۍ 10 لَٹہِ اَپُز کوٚر، کٔہمہِ لَٹہِ بیٚہو نہٕ تۄہہِ مےٚ پٮ۪ٹھ بھروسہٕ کِہیٖنۍ، مۄکلیو، یہِ ژھیوٚن، یہِ بانٛڈ ژھیوٚن۔ یُس یہِ کنیکشن اوس، یہِ مۄکلیو سورُے۔ ییٚلہِ یِتھَے کٔنۍ وۄنۍ 10 نفر، 20 نفر، 100 نفر فقط اَپُز، اَپُز، اَپُز وَنان، یِم کَتہِ کَرَن پانَس پٮ۪ٹھ بھروسہٕ؟ اَکھ أکِس پٮ۪ٹھ کِتھ کٔنۍ؟ ییٚلہِ نہٕ بھروسہٕ گوٚو، یِم روزنٕے نہٕ اَکھ أکِس سۭتۍ۔ یہِ چھُ لۄکُٹ چیٖز، یہِ چھُ أسۍ پرٛٮ۪تھ دۄہ کَران، یہِ چھُنہٕ تیوٗت بوٚڑ کینٛہہ۔ أسۍ چھِ ژھانڈان ہُم بٔڑۍ بٔڑۍ گۄناہ۔ پَتہٕ اگر تُہۍ گۄناہانِ کبیٖرہ وٕچھوُکھ، تِہُنٛد اثر یُس چھُ، سُہ چھُ پوٗرٕ تَتھ علاقَس پٮ۪ٹھ پٮ۪وان، یَتھ علاقَس منٛز سُہ گۄناہِ کبیٖرہ گژھان۔ اَمے چھِ تِمَن ووٚنمُت گۄناہِ کبیٖرہ۔ مثلاً، ویٚٹھۍ پوٗٹھۍ چھِ اَسہِ کٔژ تام گۄناہِ کبیٖرہ۔ ویٚٹھۍ پوٗٹھۍ اگر أسۍ وٕچھو، نعوذ باللہ، زنا، گۄناہِ صغیٖرہ تہٕ گۄناہِ کبیٖرہ۔ اَتھ منٛز چھُ اَکھ چیٖز یہِ کہِ اگر گۄناہانِ صغیٖرہ اِنسان گژھِ نہٕ کَرُن کینٛہہ، پتہٕ اگر گٔے، خۄداے مانہِ جلدی جلدی، خۄدا ہیٚکہِ نہٕ اَتھ پٮ۪ٹھ زیادٕ اَسہِ رٔٹِتھ کِہیٖنۍ۔ مگر اگر وۄنۍ اصرار کوٚر، اصرار کوٚر، تیٚلہِ چھُ یہِ تہِ بنان گۄناہِ کبیٖرہ، کہِ اَتھ چھُ اثر کم۔ گۄناہِ صغیٖرس چھُ اثر کم، گۄناہِ کبیٖرس چھُ اثر ژوٚر۔ مثلاً اگر زنا گوٚو عام، کٔمۍ سُنٛد ناموٗس چھُ سیف؟ مثلاً آز چھُ وۄنۍ ترقی یافتہٕ سوسایٹین منٛز چھُ زنا کرُن اکھ ترقی ہٕنٛز اکھ نِشٲنی، یتھ أسۍ وٕنکیٚس لِو اِن رِلیشن شِپ ونان چھِ۔ یہِ چھُ اکھ جان ماڈٲرٕن حساب کِتاب۔ مگر امہِ سۭتۍ کیٛاہ چھُ پٮ۪وان؟ امہِ سۭتۍ کُس اثر چھُ پٮ۪وان؟ امہِ سۭتۍ چھُ اثر پٮ۪وان یہِ کہِ انسان سُنٛد ناموس چھُنہٕ پتہٕ محفوٗظ آسان کِہیٖنۍ۔ کانٛہہ اگر گُمان کرِ، اسہِ چھُ فلٲنۍ، نعوذ باللہ، فلٲنۍ جایہِ گژھان یِم کار، تہٕ چلو خۄدا وٲلِن لعنت تِمے، اسہِ گژھِ نہٕ کینٛہہ، نہ، سۄ چھَنہٕ۔ کیٛازِ گۄناہہِ کبیٖرہ یِم چھِ پھٔہلان تہِ کیٛازِ چھِ أنٛدری أنٛدری پھٔہلان۔ تُہۍ کٔرِو پانے موازنہٕ، آز برونٛٹھ 40 ؤری چھِ سٲنۍ سوسایٹی تہٕ أزِچ۔ اَکہِ وقتہٕ اگر نامہِ زِنا کُنہِ جایہِ گژھِ ہا، اِنسانَس اوس تۭر پھٹان۔ آز چھُ عام چیٖز۔ یہِ کیٛاہ گوٚو؟ تَمہِ ساتہٕ گوٚو نہٕ نہی عن المنکر۔ اگر تَمہِ ساتہٕ نہی عن المنکر گژھِ ہا، ییٚمہِ ساتہٕ اکھ اوس گژھان، تَمہِ ساتہٕ ہیٚکہِ ہا رُکِتھ۔ وۄنۍ گوٚو عام، وۄنۍ کۭتۍ رَٹَن؟ وۄنۍ چھُ یہِ عام چیٖز۔ شراب، گۄناہہِ کبیٖرہ منٛز۔ کیٛازِ؟ خۄدایَن دِژ بہتریٖن چیٖز اِنسانَس، عقل۔ شراب چھُ عقلٕے نِوان۔ خۄدایَس چھُنہٕ پسنٛد اکھ لحظہٕ تہِ أمِس اِنسان سُنٛد یہِ کرِ عقلہِ وغٲر کانٛہہ کٲم۔ تہٕ ییٚلہِ اکھ شراب چیٚیہِ، یہِ چھُ پتہٕ، تُہۍ وٕچھِو نہٕ کٕہٕنۍ سوسایٹی ییٚتہِ اکھ نفر شراب آسہِ چٮ۪وان۔ یہِ ییٚلہِ پھٔہلان چھُ، اکھ چھُ کران بیٚیِس مٲلہٕ، بیٛاکھ، خۄدا چھُ پٮ۪ٹھَے اَتھ وَنان، یہِ چھُ گۄناہہِ کبیٖرہ۔ بیٚیہِ چھُ خۄدایَن عقل دِژمٕژ، اگر أسۍ تہِ یِمَن چیٖزَن پٮ۪ٹھ تھوڑا بہت سونٛچو، اَسہِ چھُ وٕنکیٚس ماڈٲرٕن سے ماڈٲرٕن، ڈیولپڈ سے developed society, western society, European society, American society، ساروی کھۄتہٕ بہتریٖن، ساروی کھۄتہٕ ترقی یافتہٕ، علمہٕ لحاظ، ٹیکنالوجی لحاظ، اخلاق لحاظ کَتہِ چھِ تِم؟ تِمن ہیٚکِو نہٕ تُہۍ کانٛہہ نمبرٕے دِتھ۔ اوٚت پٮ۪ٹھ وٲژ کتھ، یوٗت گوٚو زِنا عام، وۄنۍ ہیوٚتُکھ محرمن سۭتۍ تہِ زِنا کرُن۔ وۄنۍ چھُ، پٔتمہِ لٹہِ کریکھ اکھ چیٖزا ونیوکھ ٹرکیَس، دپیوہس، شاید ونیوہس، شاید مےٚ چھُ یُتھُے یاد کہِ یِمن چیٖزن ہٕنٛدۍ قانوٗن، یِم اسلٲمی قانوٗن چھِ، یِم کر ژٕ تعطیٖل۔ کیٛازِ ٹرکیَس اوس بنُن یورپین سٹی منٛز اکھ، تتھ منٛز اوس تٔمِس اکھ بنُن۔ پتہٕ ونیو اَسہِ أکۍ اُستادن اتھ پٮ۪ٹھ تحلیٖل کران کران، دپان، اتہِ جلدی وٕچھِو تُہۍ، یِمن دپان یہِ قانوٗن یُس اَسہِ یہِ زِنایہِ محصنہ چھُ، زِنایہِ محصنہ چھو پتہ کیٛاہ گوٚو؟ زِنایہِ محصنہ چھو پتہ؟ دٔپِو نہ، چھنہٕ پتہ۔ سیوٚدُے ؤنِو نہ۔ اگر پتہ چھُ گوٚو، زِنایہِ محصنہ گوٚو، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، خاندر کٔرمٕژ زنانہِ سۭتۍ زِنا کرُن۔ یہِ کٔرِو تُہۍ پاس قانوٗنس منٛز کہِ اتھ چھُنہٕ کینٛہہ۔ اَمہِ لگان لایف چھُ، اتھ کیٛاہ چھُ؟ یہِ اکھ چیٖز گۄڈٕنیتھ گژھُن کوٚت ووت؟ واتان، واتان، واتان۔ خۄداے، أسۍ چھِ خۄدایَس مانَن وٲلۍ۔ خۄدایَن چھِ پٮ۪ٹھ یِم کٔرمٕتۍ۔ مُمکِن چھُ اَسہِ تَرِ نہٕ منٛز، یہِ چھُنہٕ ضروٗری تمام عبادتَن ہُنٛد گژھِ تَرُن اَسہِ فِکرِ۔ نہ سا، ژٕ وَن سا صُبحٲے کیٛازِ چھِ نٮ۪مازَس زٕے رکٲژ؟ دوٚپُن، توٚر نہٕ فِکرِ، مجبوٗری کیٛاہ چھِ؟ خۄدایَس چھُ سُہ بنٛدٕ پسنٛد، سُہ بنٛدٕ پسنٛد یُس گۄڈٕنِکِس مرحلَس منٛز تعبداً مانہِ سورُے۔ پروردگارا، مےٚ مونُکھ ژٕ، ژٕ ماننس منٛز کٔر مےٚ تحقیٖق تہِ کوٚرُم۔ ییٚلہِ مےٚ ژٕ مونُکھ، اَمہِ پتہٕ چھُ مےٚ پتہٕے، وۄنۍ یہِ ژٕ وَنکھ، مےٚ چھُ سُہ مانُن۔ خۄداے کیٛاہ چھُ أمِس وارٕ وارٕ کران؟ سُہ چھُ أمِس پردٕ تُلان تھوٚد، سُہ چھُ أمِس ہاوان، بہٕ اگر ژےٚ ووٚنُے اَپُز مہٕ وَن، مےٚ اگر ژےٚ ووٚنُے رُشوت مہٕ رَٹ، مےٚ اگر ژےٚ ووٚنُے حق کٲنٛسہِ ہُنٛد مہٕ کھےٚ، ژٕ وٕچھ۔ آیت اللہ حسن زادہ آملی حفظہ اللہ، بوٚڑ بارٕ علمی شخصیت عالمِ تشیعس منٛز وٕنکیٚس۔ شایدٕے وٕنکہِ کِس دورس منٛز تِژھ شخصیت آسہِ کانٛہہ۔ تٔمِس اوس شٲگِرد اکھ، أمِس شٲگِردس موٗد مول۔ موٗد سا، کُس موٗد سا؟ أمۍ کوٚر اُستادس وۄنۍ، دوٚپنس، تۄہہِ اوٚنوٕ فاتحس پٮ۪ٹھ تشریٖف اور اتھ مسجدِ منٛز، ییٚتہِ اسہِ فاتح چھُ۔ آیت اللہ حسن زادہ آملی آو، یِم ژاے اور۔ ممبر چھُ یِتھ کٔنۍ، اتہِ چھُ وٲعظ، اتہِ چھُ ایرانس منٛز چھُ اسہِ اکھ چیٖز اکھ، تتہِ چھِ کران کٲم، تتہِ چھُ صاحبِ خانہٕ ییٚمِس عزا آسہِ، یہِ چھُ انان أکِس نفرس، دپان چھُس، ژٕ کھس ممبرس تہٕ أڑِس گنٹس پر یِمن واز۔ تِم چھِنہٕ سٲنۍ پٲٹھۍ واز پران کینٛہہ، پنُن پران واز، پتہٕ چھِ باقٕے پران قرآن۔ تہٕ لُکن چھِ پتہ، یہِ چھُ أڑِس گنٹس منٛز پرِ یہِ اکھ نفر واز، أسۍ بوزو یہِ واز، باقٕے کیٛاہ آسہِ قرآن پرُن، تہٕ بیٚیہِ پرو فاتحہ تہٕ نیرو۔ سٲنۍ پٲٹھۍ چھِنہٕ تھاوان تٔتی بنٛد کٔرِتھ کینٛہہ۔ یہِ آو، وۄنۍ چھُ اُستاد أمِس وَنان، "تُہۍ کھٔسِو ہیوٚر کُن۔" یہِ کھوٚت نہٕ، یہِ بیوٗٹھ سایڈَس سۭتۍ۔ منٛزٕ گوٚو کَمٕے کال، ووٚتھ درٛاو۔ أمۍ سٕنٛدِس شٲگِردَس، یہِ لوٚگ کَتھ تام کامہِ سۭتۍ، پَتہٕ گوٚو أمِس یہِ گَرٕ، دوٚپنَس، "اُستاد، بہٕ چھُس بَڑٕ تُہُنٛد شُکُر گُزار کہِ تۄہہِ اوٚنوٕ تشریٖف اور، تہٕ مےٚ اوس سوال اَکھ۔" دوٚپنَس، "کیٛاہ؟" "تُہۍ کیٛازِ ژٔلِو تَتہِ؟" دوٚپنَس، "یُس مِمبَرَس دٔچھنہِ سایڈٕ ترٛیٚیِم نفر اوس، سُہ کُس اوس؟" ہُہ چھُ پاوا یار۔ دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "یہِ سور اوس اَتہِ نَس بِہِتھ، مےٚ کوٚر نہٕ برداش۔" حقیٖقتاً تٔمِس چھےٚ یِم، یعنی یہِ چھُنہٕ، مےٚ چھِ دۄیہِ ترٛیٚیہِ لَٹہِ تٔمِس سۭتۍ مُلاقات کوٚرمُت، یعنی حقیٖقتاً چھُس تَمہِ نفر۔ دوٚپنَس، "مےٚ کوٚر نہٕ برداش کینٛہہ، بہٕ رُکیوس نہٕ، مےٚ ہیوٚک نہٕ برداشٕے کٔرِتھ، یَتھ محفِل منٛز سور بِہِتھ آسہِ، بہٕ کِتھ کٔنۍ کَرٕ؟" ووٚتھ ژوٚلُس۔ یہِ چھُ یاد کران، یاد کران، دوٚپنَس، "اُستاد، یہِ چھُ اَسہِ دوٗر دَرازُک رِشتہٕ دار، یہِ چھُ بِزنِس مین، تہرانَس منٛز چھُ روزان، یہِ چھُ بِزنِس مین، یہِ چھُ ما سوٗد کھٮ۪وان؟" دوٚپنَس، "یہِ چھُنہٕ زیادٕ اِسلامَس پٮ۪ٹھ پابنٛد کینٛہہ۔" دوٚپنَس، "مےٚ تہِ توٚر فِکرِ تٔتی، أمِس چھُ کیٛاہ تام دٔلیٖل۔" یہِ چھُ حقیٖقت چھِ یی۔ وۄنۍ چھِ اَسہِ خۄدایَن رحمت ہا ترٛٲومٕژ پٮ۪ٹھٕ، اَسہِ چھُنہٕ یِوان اَکھ أکۍ سُنٛد اَتھِ کینٛہہ۔ اَکھ ہا گوٚو ووٚنُن أکِس عٲرِفَس، دوٚپنَس، "ہے، ژٕ چھُکھ آسان یِمَے کَتھٕ وَنان لُکَن، ییٚمِس چھُ أنٛدرٕ اَکھ، یہِ کیٛاہ بکواسا گوٚو؟" طٲلبِ علمٕے اوس۔ اگر چھُ، مےٚ تہِ ہاو۔ یہِ عٲرِف ووٚتھُس اورٕ، دوٚپنَس، "ژےٚ چھے نہٕ تیٖژاہ ظرفیت کینٛہہ، یہِ گژھِ پَتہٕ ظرفیت آسٕنۍ۔" نہ، تُہۍ چھِو یِمَے یِم آسان وَنان، یِم آسمٲنی خبرٕ۔ أمۍ تُل اَتھٕ تہٕ ڈولنَس پٮ۪ٹھ کَنہِ حرمِ حضرت معصومہ علیہ السلامَس منٛز۔ دوٚپنَس، "کر نظر۔" یہِ چھُ فریاد دِوان، دَپان چھُس، "مےٚ کر تہٕ وۄنۍ ٹھیٖک، بہٕ ہٮ۪کہٕ نہٕ برداش کٔرِتھ۔" ڈولنَس بیٚیہِ، ییٚلہِ واپس، دوٚپنَس، "کیٛاہ باسے؟" دوٚپنَس، "مےٚ باسے ہوٗنۍ سور پٔنٛزۍ پَکان یورٕ۔" ٲسۍ کم؟ زٲیِد۔ حقیٖقت چھِ یِہے۔ نہ، یہِ چھُ تُہُنٛدُے طاقت یَتھ بَلایہِ منٛز زِندٕ روزُن، بہٕ ہٮ۪کہٕ نہٕ روٗزِتھ۔ حقیٖقت سٲنۍ، کیٛازِ اَسہِ چھِ، یِژھ أسۍ عمل کَرو، تِژھٕے چھِ اَسہِ شکل بَنان۔ پرٛٮ۪تھ کُنہِ عملہِ چھُ اثر، پرٛٮ۪تھ کُنہِ عملہِ چھُ اثر۔ امام صادق علیہ السلام سُنٛد حدیث تہِ آسہِ تۄہہِ بوٗزمُت کہِ ییٚمہِ ساتہٕ اصحابن سۭتۍ حجس گوٚو، پتہٕ ووٚتھُس سُہ صحابی، دوٚپنَس، "یابنَ رسول اللہ، آز چھُ سخ حجس رش۔" امامن فرموو، "نہ، ژےٚ چھی باسان۔" "یابنَ رسول اللہ، ییٚتہِ چھَنہٕ جایی پکنس، تُہۍ وٕچھِو۔" امامن تُج اونٛگُج، دوٚپنَس، "وٕچھ، ژور نفر کِنہٕ کیٛاہ تام ٲسۍ حج طواف کران، باقٕے جانور۔" دوٚپُس، "یابنَ رسول اللہ، یہِ کیٛاہ؟" دوٚپُس، "یی چھُ۔" خۄداوند تبارک و تعالیٰ چھُنہٕ اَسہِ یژھان تُہۍ بٔنِو جانور۔ سُہ چھُنہٕ قطعاً یژھان تُہۍ بٔنِو جانور۔ نہ چھُ یژھان خۄداوند تبارک و تعالیٰ، ییٚلہِ تُہۍ پگاہ مےٚ نِش محشرس منٛز یِیِو، کیٛازِ تَتہِ چھِ پتہٕ سٲری پردٕ تُلِتھ، تَتہِ چھُنہٕ پردٕ دٲری کٲنٛسہِ۔ خۄداوند تبارک و تعالیٰ چھُ وَنان کہِ پرٛٮ۪تھ اکھاہ اِنسان یُس مےٚ خلق کوٚر، یہِ گژھِ مےٚ اِنسان شکلہِ یُن پگاہ محشرس منٛز۔ نہ یِنہٕ کہِ اِنسان وۄتھِ تھوٚد، پوٚنٛز آسہِ، سور آسہِ، ہوٗن آسہِ، أمِس چھُنہٕ پسنٛد کینٛہہ۔ یہِ کَمہِ سۭتۍ چھُ گژھان؟ ییٚلہِ أسۍ گۄناہ انجام دِوان چھِ۔ ساروی کھۄتہٕ بوٚڑ گۄناہ کیٛاہ چھُ؟ أسۍ چھِ وٕچھان گۄناہ گژھان، أسۍ چھِ أچھ وٹان۔ خۄدا چھُ دَپان، رسول اللہ صلی اللہ علیہ وسلم چھُ فرماوان، تۄہہِ دِیو نہٕ لا الہ الا اللہ تہِ فٲیدَے پتہٕ کانٛہہ۔ لا الہ الا اللہ چھُ اسلامس منٛز گۄڈٕنیُک قدم یُس اندر ژانان چھُ۔ اَسہِ چھُ، اللہ، یِم چھِ علماء، خۄدا کٔرِنۍ تِمن حفاظت پنُن، خۄدا تھٲیِنکھ یِم بٔڑۍ بٔڑۍ علماء، تِم چھِ اتھ پٮ۪ٹھ بحث کران کہِ اَسہِ یُس وجوٗد چھُ، جُز دیٖن چھُنہٕ یہِ کِہیٖنۍ۔ اگر نہٕ دیٖن آسہِ، اَسہِ چھُنہٕ وجوٗدٕے۔ أسۍ چھِ وٕنکیٚس تھرٛوٗ آوُٹ ورلڈ چھِ أسۍ ژھانڈان تِتھۍ نفر یِم حقیٖقی اِنسان آسن، اخلاق آسن، کردار آسن۔ پتہٕ چھِ أسۍ دپان، یہِ اخلاق کردار بنہِ کمہِ سۭتۍ؟ اگر یِم ماڈرن تعلیٖم، مثلاً تعلیٖم پرن۔ تہٕ یہِ کوٚر تجربہٕ اِنسانن، کوٚر یہِ تجربہٕ۔ ڈارک ایج پٮ۪ٹھ آو پتہٕ یوکُن رینیسانس گوٚو۔ اِنسانن کوٚر تجربہٕ کہِ اِنسانس اوس کم علم، یا سُہ خۄشک دیٖنی علم اوسُس، یہِ اوس نہٕ ترقی کران کِہیٖنۍ۔ پتہٕ کوٚر اِنسانن اکھ تجربہٕ کہِ أسۍ ترٛاوو دیٖن اَکہِ سایڈٕ، أسۍ کرو وۄنۍ۔ تہٕ وٕنکیٚس یُس تُہۍ یورپ وٕچھان چھِو، اکھ برکت چھِ اتھ یِہوٚے کہِ دیٖن ترٛووُکھ الگ تہٕ پنُن پان پکنووُکھ وٲتۍ۔ مٲدی لحاظ وٲتۍ تِم واریاہ تھوٚد، مگر معنوی لحاظ وٲتۍ نہٕ کِہیٖنۍ۔ وٕنکیٚس چھِ تتہِ تہِ ژھانڈان اِنسانا گوٚژھ کانٛہہ آسُن۔ کیٛازِ؟ پرٛٮ۪تھ اکھا لوٚگ پننہِ خٲطرٕ کرنہِ، بیٚیہِ سٕنٛدِ خٲطرٕ نہٕ کِہیٖنۍ۔ سُہ سوشل سسٹم یُس تِمو بنایو، تمیُک روٗد نہٕ۔ یُس یہِ ظٲہِرَن وٕنکیٚس، مثلاً، امریکہ چھُ وٕنکیٚس سُپر پاور۔ سُپر پاور بَنہِ معنی کہِ أمِس نِش چھِ تِم رِسورسِز کہِ یہِ ہیٚکہِ دُنیاہَس ٹھیٖک کٔرِتھ۔ یورٕ چھُ افریقہ، یِمن چھُنہٕ شامن کھٮ۪ن چٮ۪ن تہِ کِہیٖنۍ۔ یِم چھِ ژھٕنان پنُن کٕنٕک یُس ہُریمان چھُ، یہِ چھُ تُلان ژھٕنان سمندرس۔ أمِس چھِ تِم چیٖز، یہِ ہیٚکہِ یتھ دُنیاہس اصل پٲٹھۍ ٹھیٖک کٔرِتھ، کٕہٕنۍ مسلہٕ چھُنہٕ۔ اتہِ چھِ تِم رۄپے تہِ چھکھ، ٹیکنالوجی تہِ چھکھ، علم تہِ چھُکھ، مگر کران کمہِ خٲطرٕ؟ وۄنۍ اگر افریقہ گژھُن چھُ، کمہِ خٲطرٕ چھُ گژھُن؟ چوٗنٛکہِ افریقہ چھُ رِچسٹ کنٹری۔ کمہِ حسابہٕ؟ تتھ چھُ زٔمیٖن تیٖژاہ زرخیز، تتھ منٛز چھِ تِم خزانہٕ چھُپِتھ، تِم لوٗٹنہِ چھِ گژھان۔ تتھ چھِ بستہٕ والان تِمنٕے، تِمن چھِ دِوان مثلاً رۄپیس 500 دۄہس، تِمن اتھِ چھِ کڑناوان کرور بٔدِس رۄپیس ڈایمنڈ۔ سُہ چھُ تِمن کمن لگان؟ پانس۔ تِم چھِنہٕ انسانٕے۔ سُے سُہ سسٹم یتھ پٮ۪ٹھ وٕنکیٚس تِم ونان چھِ، ہے، اسلام اوس کران، یہِ اوس دِوان فروغ، بٔڑراوان اوس کتھ؟ لُکھ ہٮ۪نس تہٕ کٕننس، غلام۔ در حالانکہ وٕنکیٚس یہِ تِمو غلام بنٲے، تِژھ غلٲمیا وٕچھ نہٕ۔ تتھ غلٲمی اوس اکھ چیٖز، تتھ اوس آزاد انسان گژھان۔ اگر کانٛہہ یی ہا، کانٛہہ اہلِ خیرا یی ہا، سُہ اوس کٲنٛسہِ غلامس مٔلۍ ہٮ۪وان تہٕ پتہٕ کران آزاد۔ مگر یِہنٛدِ غلٲمی منٛز چھنہٕ آزٲدی، سۄ چھنہٕ کُنُے۔ أسۍ چھِ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ غلام بنان۔ یہِ تصوُر، یتھ أسۍ ونو کہِ مےٚ چھُ پانس پٮ۪ٹھ بھروسہٕ، بہٕ ہٮ۪کہٕ کینٛہہ کٔرِتھ، مےٚ چھُ پانس پٮ۪ٹھ یقیٖن کہِ بہٕ ہٮ۪کہٕ برونٛٹھ پٔکِتھ، یہِ گوٚو وۄنۍ مُسلمانن منٛز وارٕ وارٕ ختم۔ یَلہٕ اتھ چھُ تٲریٖخی زیوٗٹھ اکھ بحثا اکھ، کیٛاہ گوٚو، کیٛاہ دٔلیٖل گٔے۔ امام حسین علیہ الصلوۃ والسلام ییٚلہِ مُنکِرات یِمے چیٖز وٕچھان چھُ، تٔمِس چھِ نظر پٮ۪وان آز پٮ۪ٹھ۔ اکھ وقتا اوس، یِتھ کٔنۍ مےٚ اوترٕ تہِ عرض کوٚر، تُہۍ پٔرِو یہِ، حالانکہ چوٗنٛکہِ بہٕ چھُس کھۄژان یِم چیٖز وننس، کہِ پٮ۪ٹھٕ چھِ لگاوان الزام پتہٕ بدل چیٖز۔ بہٕ چھُس پتہٕ دپان، نہ، وۄنۍ چلو تُہی پٔرِو، تُہۍ پٔرِو، ورلڈ ہسٹری پٔرِو۔ تُہۍ وٕچھِو کہِ دُنیا کوٗتاہ اوس گۄڈٕ، ییٚمہِ ساتہٕ پیغمبر صلی اللہ علیہ وآلہ وسلم مبعوث سپٕدۍ، ییٚمہِ ساتہٕ حکوٗمت اسلامی وجوٗدس منٛز آیہِ، تہٕ تَمہِ وقتُک یُس دُنیا اوس، معموٗلی کتھ ٲس نہٕ۔ اَکہِ طرفہٕ اوس ایران، پٔرشن ایمپایر، اَکہِ طرفہٕ اوس رومن ایمپایر، یِم آسہٕ پرٛانہِ سِولایزیشنہٕ۔ یِمو، خصوٗصاً ایران یُس چھُ، یِمو کیازِ کوٚر اسلام قبوٗل؟ یہِ چھُ اکھ تاریٖخُک اکھ عجیٖبٕے چیٖزا۔ بالآخر یِمن کیٛاہ ضروٗرت ٲس؟ کوٚرُکھ کٕہٕنٛدِ اَتھِ؟ دوٚپہَکھ، تۄہہِ چھُو وُنہِ اوٗنٹہٕ پھکھ یِوان، تُہۍ ہیٚکِو کتھ کٔرِتھ؟ یِم چھِ لفظ ایران کِس پادشاہ۔ ییٚلہِ سُہ عام نفرا آس، دوٚپنس، بہٕ چھُس آمُت پیغام ہٮ۪تھ۔ کٔمۍ سُنٛد؟ پیغمبر خۄداے سُنٛد۔ چوٗنٛکہِ اَتہِ چھُ دربار لٔگِتھ۔ اَتہِ ووٚنہَس، دوٚپہَس، ہو دِ۔ دوٚپنَکھ، نہ، مےٚ چھُنہٕ آمُت حُکُم دِنہٕ، مےٚ چھُ آمُت حُکُم یہِ دِنہٕ کہِ ژٕ دِکھ پادشاہَس پانَے۔ دوٚپہَس، ژےٚ چھے نہٕ گۄڈٕنٮ۪تھ عقل کٲم کران، یُس یہِ پادشاہ چھُکھ ژٕ وٕچھان، یہِ چھُنہٕ معموٗلی پادشاہ، یہِ وَسی ژےٚ أکِس عام اِنسان سٕنٛدِ خٲطرٕ بۄن، ہُہ بٕے کھسَس ہیوٚر۔ تٔتی ووٚنہَس، دوٚپہَس، ژےٚ چھے اوٗنٹہٕ پھکھ یِوان، ژٕ کَتھ کھسَکھ پادشاہ سٕنٛدِس تختَس؟ پَتہٕ پرٛژھہَس، تۄہہِ کیٛاہ کَرُن؟ یُس تُہۍ پیغمبر سُنٛد دعوت واوت چھِو دِوان، دٔلیٖل کیٛاہ؟ یہِ کُس چھُ؟ یہِ چھُ اکھ عام اِنسان، پیغمبرن سوٗزمُت اور۔ دٔلیٖل کیٛاہ؟ تۄہہِ کیٛاہ کَرُن؟ یِمو ووٚنُس، اَسہِ چھِ لُکھ کَڑٕنۍ، اَسہِ چھِ لُکھ کَڑٕنۍ بندن ہٕنٛزِ بندگی منٛزٕ، نِنۍ چھِ خۄداے سٕنٛدِ بندگی کُن۔ یُتُے یوت ووٚنمَس۔ أسۍ چھِ یژھان لُکھ لُکن ہٕنٛزِ بندگی منٛز خٲرج کرٕنۍ، کوٚت نِنۍ؟ خۄداے سٕنٛدِ بندگی منٛز۔ اگر تُہۍ اتھ جملس سٔنِو نا، یہِ چھُ تمام طاغوتس یورٕ جواب۔ یعنی پادشاہ، ژےٚ یُس ایران یتھ پٮ۪ٹھ ژٕ حکوٗمت کران چھُکھ، یِم چھِ ژےٚ پنٕنۍ بنٲومٕتۍ بندٕ۔ پیغمبر سُنٛد اوس یُتُے سُہ خط یُس اوس، نامہٕ اوس، سُہ اوس یُتُے کہِ اسلام اَن تاکہِ سٲلِم روزکھ۔ والسلام۔ بس یُتُے اوس خط۔ ییٚلہِ أمِس خط دِنہٕ وٲلِس پرٛژھُکھ، دوٚپہس، "ژےٚ کیٛاہ کرُن؟" دوٚپنکھ، "أسۍ چھِ آمٕتۍ لُکن ہٕنٛزِ بندگی منٛز کڑنہِ تہٕ خۄداے سٕنٛدِ بندگی منٛز۔" دوٚپُکھ، "یہِ کیٛاہ گوٚو؟" دوٚپُکھ، "أسۍ چھِ آمٕتۍ لُکن آزاد کرُن۔" اگر کانٛہہ تہِ بوٚڑ سے بوٚڑ ایمپایر تہِ آسہِ، مگر لُکھ چھِ تتھ منٛز بندے، امہِ علاوٕ چھُنہٕ کینٛہہ۔ تہٕ یہِ چھُنہٕ معموٗلی، یُس یہِ پٔرشن ایمپایر چھُ، یہِ چھُ واریاہ تھوٚد۔ نوشیروان عادل آسہِ تۄہہِ بوٗزمُت، تقریباً آسہِ تۄہہِ سارنٕے۔ تٔمِس پیوٚو لقبٕے، أمِس ہیوٗ عٲدِل اوس نہٕ کٕہٕنۍ۔ حالانکہ بعضی یِم کلاس ولاس چھِ دِوان، تِمن چھُ مےٚ ووٚنمُت، تۄہہِ تہِ وَنو، وٕچھِو تُہۍ یہِ ایمپایر، یِم بٔڑۍ بٔڑۍ چھِ، دِکھاو نیٚبرٕ چھُ آسان، أنٛدرٕ کیٛاہ چھُ آسان۔ بالآخرہ وٕنہِ تہِ اگر أسۍ تِمن پرٛانٮ۪ن پرٛانٮ۪ن، مثلاً ساسانی، ہخامنشی، یِمن، تِمن جاین چھِ گژھان، اِنسان چھُ حٲرت گژھان۔ پرسپولِس ییٚلہِ اِنسان گژھان چھُ، تَتہِ چھُ دٮ۪ماغ راوان کہِ مثلاً 100 ٹن کٔنۍ کِتھ کٔنۍ چھِ آمٕژ ہیوٚر کھالنہٕ ترٛیٚیمِس پورَس پٮ۪ٹھ۔ تَتھ چھُ پاگل گژھان۔ تَتھ بَنووُکھ ڈاکیومٮ۪نٹری تہِ، تَتھ پٮ۪ٹھ گوٚو رِسٔرٕچ تہِ۔ بالآخرہ یِمَن کَم ابزار ٲسۍ، یِمو یُس یہِ کنیوٗ یہِ چیٖز بَنوو۔ اَتھ منٛز اوس اَکھ پادشاہ اَکھ، تٔمِس ٲسۍ وَنان انوشیروان۔ پَتہٕ ژوٚٹُس اَسہِ الف، بَنوو نوشیروان۔ اَصلی چھُ انوشیروان عادل تھووُکھ أمِس ناو۔ یہِ تہِ بدبختا تہِ اوس نہٕ کٕہٕنۍ۔ دَپان أمِس پیوٚو اَکہِ دۄہ، دُشمنو کوٚر کہِ اَسہِ ہسا چھُ کَرُن حملہٕ ایرانَس پٮ۪ٹھ، آسان رومن ایمپایر۔ أمۍ کٔر کٲم، دوٚپنکھ، اگر أسۍ کرو جنگ کرو، اَسہِ چھَنہٕ وٕنکیٚس اقتصٲدی حالات ایرانَس ٹھیٖک، سٲنِس ایرانَس چھَنہٕ وٕنکیٚس اقتصٲدی حالات ٹھیٖک کینٛہہ، تہٕ تُہۍ کٔرِو گۄڈٕنٮ۪تھ پونٛسہٕ جمع یِم سٲنِس خزانَس منٛز روزَن، کیٛازِ ییٚلہِ آرمی گژھِ، فوج گژھِ، اَتھ چھِ مُختٔلِف قٕسمٕکۍ پَتہٕ ضروٗرت تہِ آسان۔ أسۍ کَتہِ اَنو ییٚتہِ پوشنہٕ تہِ؟ بیٚیہِ چھَنہٕ پَتہ اَتھ سۭتۍ جنگ کَرنَس کوٗتاہ کال لَگہِ، کیٛازِ تیٚلہِ اوس لَگان، مٔنٛزۍ ٲسۍ لَگان 2 ؤری، 3 ؤری، 4 ؤری، اَتہِ ما اوس تَران فِکرِ تہِ کیٛاہ کَرُن کیٛاہ چھُ۔ أمۍ بُلٲو پَنٕنۍ یِم دربار، دوٚپنَکھ، تُہۍ گٔژھِو، یِم اَسہِ وۄنۍ ییٚتہِ بِزنِس مین چھِ، بٔڑۍ بٔڑۍ نفر یِم چھِ، دولت مند چھِ، ثروت مند چھِ، تِمن گٔژھِو، تِمن ؤنِو کہِ مُلکس چھُ آمُت مُصیٖبت، آز کٔرِو تُہۍ مُصیٖبتس منٛز اَتھٕ روٚٹ مُلکس، تاکہِ پگاہ ہٮ۪کو أسۍ تۄہہِ، یہِ قۄدرتی ییٚلہِ پادشاہ وَنہِ، سُہ ہیٚکہِ پگاہ مُختٔلِف قٕسمٕکۍ یِمن مُراعات دِتھ۔ یِم گٔے، أمِس اوس وزیٖر اعظم اکھ، یہِ تہِ پھیوٗر بِچارٕ أکِس، یہِ ووت أکِس بوٗٹہٕ وٲلِس نِش، سُہ اوس بوٗٹھ بناوان، بوٗٹن ہٕنٛز تجارت کران۔ أمۍ ووٚن أمِس، دوٚپنَس، "ژےٚ بوٗزتھٕ اعلان گوٚو یِتھ کٔنۍ چھُ جنگ؟" دوٚپنَس، "آ، بوٗزُم۔" دوٚپنَس، "وۄنۍ سوٗزۍ أسۍ پادشاہَن تۄہہِ ہِوٮ۪ن ثروت مند نفرَن نِش، تاکہِ تُہۍ کٔرِو کٲم، تُہۍ دِیِو، تُہۍ کٔرِو مدد یَتھ مُلکَس۔" أمۍ ووٚنُس، "کوٗتاہ چھُو لگان؟" "مثلاً یوٗتاہ رقم۔" دوٚپنَس، "بہٕ دِمہٕ کُنسٕے زٔنِس، مہ پھیٖرِو تُہۍ اورٕ یورٕ کِہیٖنۍ۔ تۄہہِ ییٖژاہ تہِ دولت گژھیو، پادشاہ صٲبَس وَن ژٕ، فلٲنۍ نفر چھُ فلٲنۍ جایہِ، سُہ چھُ کُنسٕے زٔنِس یہِ دِنہٕ خٲطرٕ تیار، تہٕ نیٖرِو گٔژھِو لٔڑِو جنگ۔" یہِ ووٚتھُس اورٕ، دوٚپنَس، "ہَنہٕ منٛگَے دِکھٕ؟" دوٚپنَس، "نہ، شرط چھُ، ژٕ کر میٲنۍ اکھ کٲم، بہٕ بچاوَن مُلک۔ مُلک بچاونَس چھُ اَسہِ اَکوے مسلہٕ۔" دوٚپنَس، "وَن ژٕ۔" دوٚپنَس، "مےٚ چھُ یہِ لٔڑکہٕ ییٚتنَس، یہِ بچہٕ، پادشاہَس وَن، ییٚمِس دی اجازت یہِ پَرِ۔" أمۍ ووٚنُس، "بس، یُتُے، بیٚیہِ ما چھُ کینٛہہ؟" دوٚپُن، "نہ، چلو ٹھیٖک چھُ، بہٕ گژھٕ۔" یہِ گوٚو پادشاہَس، تٔمۍ کوٚر پادشاہَس بَڑٕ مُبارک باد، دوٚپنَس، "مسلہٕ گوٚو حل۔" دوٚپُس، "کیٛاہ گوٚو؟" دوٚپُن، "اَکوے نفر، اَسہِ چھُنہٕ وۄنۍ بیٚچھُن ویٚچھُن سارنٕے جایَن کینٛہہ، اَسہِ چھُ اَکوے نفر کٲفی، تٔمۍ حظ ووٚن یوٗتاہ تۄہہِ پونٛسہٕ لَگہِ۔" پادشاہ پھۄلیو، دوٚپنَس، "تہِ چھا؟ اَکھ نفر ہیٚکہِ سورُے، گوٚو اوٚت پٮ۪ٹھ چھِ میٛٲنۍ رعایا وٲژمٕژ کہِ سُہ ہیٚکہِ اَکوے نفر۔" دوٚپنَس، "آ جناب، تٔمۍ ووٚن، مگر تٔمِس حظ چھِ اَکھ گُزٲرِش اَکھ۔" دوٚپُس، "گُزٲرِش کیٛاہ چھِ؟ مسلہٕ چھُنہٕ کینٛہہ، ژٕ وَن۔" دوٚپنَس، "گُزٲرِش حظ، تٔمِس چھُ لٔڑکہٕ، تہٕ تٔمۍ موٚنگ اجازت، سُہ پرِ ہا، سُہ کرِ ہا تعلیٖم حٲصِل، سُہ کرِ ہا علم حٲصِل۔" پادشاہس کھوٚت تیوٗت شرارت، أچھ گٔے وۄزجہِ، کنن گٔے وۄزٕلۍ۔ دوٚپنس، "مےٚ چھُ قبوٗل، ایران گژھن ختم، مےٚ چھُ قبوٗل، دُشمن یِیِن اَکہِ طرفہٕ، بیٚیہِ طرفہٕ نیرنس، تباہ و برباد گژھن، مگر أمِس دِمہٕ نہٕ پرنہٕ۔" أمِس ٲسۍ وَنان انوشیروانِ عادل۔ کیٛازِ دی نہٕ پرنہٕ؟ چوٗنٛکہِ کلاس سسٹم، کاسٹ سسٹم اوس تَتہِ۔ یَتھ زٲژ ہُنٛد یہِ اوس، تَتھ زٲژ اوس نہٕ اجازت پرنس۔ یہِ ٲس سِولایزیشن۔ پیغمبر صلی اللہ علیہ وآلہ وسلم آو، أمۍ کوٚر أتھۍ علمس یُس ہُمۍ سِولایزیشنن بنٛد تھوٚو۔ أمۍ ووٚن، طلب العلم فریضة على كل مسلم۔ اگر کانٛہہ مُسلمان چھُ وَنان پانَس، تٔمِس چھُ ضروٗری، تٔمِس چھُ وٲجِب علم ژھانٛڈُن۔ ہو، بدلیو سورُے۔ یہِ دیُت أمۍ اکھ ویلیو اکھ۔ وۄنۍ یُس علمس کُن نی، یہِ چھُ کران معروف، یُس علمس نِش رُکایہِ، یہِ چھُ کران مُنکر۔ یُتُے یوت نہٕ کینٛہہ، علم کُس؟ علم تھدِ۔ یا رسول اللہ، تُہۍ کتہِ ٲسِو؟ بہٕ اوسُس کھوٚتمُت آسمانس۔ کوٚت آسمان؟ معراج۔ تتہِ کیٛاہ وٕچھِو؟ تتہِ وٕچھ مےٚ سورُے دُنیا۔ خب، یہِ کُس کھوٚت ہیوٚر؟ اِنسان، جبرائیل کھوٚت نہٕ۔ یا رسول اللہ، اَسہِ کِژھ چھا کانٛہہ وَتھا؟ کیٛازِ؟ تُہۍ بٔنِو، کھٔسِو۔ اگر تۄہہِ کُنہِ جایہِ چھُنہٕ قرآنَس منٛز یِژھ آیا ؤژھمٕژ ییٚتنَس اِنسانَس چھُ گوٚمُت، بس رُک۔ رُک چھُنہٕ کُنے جایہِ۔ یُس یہِ أمِس اعرابی سُنٛد وَنُن، أسۍ چھِ آمٕتۍ لُکن ہٕنٛزِ بندگی منٛز کڑنہٕ تہٕ بے انتہا آزاد کرنہِ، یعنی خۄدایہِ سٕنٛدِ بندگی چھِ آزٲدی۔ خۄدایہِ سٕنٛز بندگی چھِ یہِ ژٕ یژھکھ بنُن تہِ۔ تَمِچ مثال چھِ لیٹسٹ، کینٛہہ ؤری گٔے، ییٚمہِ ساتہٕ کلوننگ آیہِ۔ میڈیکل ساینسس منٛز آو اکھ نوٚو انقلاب آو کہِ أسۍ سا ہٮ۪کو وٕنکیٚس أکِس انسان سٕنٛدِس أکِس ٹِشوٗ پٮ۪ٹھٕ تٔمِس ہیوٗ نفر تہِ بنٲیِتھ، بیٚیہِ ہٮ۪کو أسۍ أمۍ سٕنٛدۍ پارٹس آف باڈی بنٲیِتھ۔ أمِس گژھِ نہٕ سُہ مُشکِل یُس أمِس ڈونر تھرٛوٗ گژھان۔ اکثر علماء اسلام وٲلۍ دوٚپُکھ، یہِ گوٚو چیلنج خۄداے سٕنٛدِس خالق آسنس۔ یہِ چھُ چیلنج۔ بعضیو ووٚن، خوب، اگر نہٕ تہِ بنہِ، مگر اخلاقن چھُنہٕ صحیح۔ یِمو سکول آف تھاٹسو منٛز اوس اکھ سکول آف تھاٹ، یُس امام جعفر صادق، تَمہِ کیو ووٚن، اَدٕ یہِ کِہیٖنۍ چھُنہٕ کِہیٖنۍ۔ یہِ کُس بوٚڑ کوسچنا کوٚروٕ تۄہہِ؟ أسۍ ہٮ۪کوا بنٲیِتھ؟ نتہٕ کیٛاہ کٔرِو؟ یہِ چھُنہٕ کِہیٖنۍ۔ دوٚپکھ، سوال گوٚو خالقس پٮ۪ٹھ آو۔ دوٚپکھ، نہ۔ یُس یہِ بناوان چھُ، یہِ کٔمۍ بنوو؟ یُس کلوننگ کران چھُ، یہِ کٔمۍ بنوو؟ یہِ بنوو نا خۄدایَن۔ خوب، یہِ چھُ تی۔ خۄدایَس کُس کرِ چیلنج؟ یِم چھِ یِوان تۄہہِ اَتھ ترقی برونٛٹھ کَنہِ ترٛاونہٕ مُشکِلات۔ نہ، تُہۍ نیٖرِو۔ یُتُے یوت نہٕ کینٛہہ، آسمانَس زٔمیٖنَس منٛز ییٖتیٛاہ راز چھِ، یِم چھِ فاش کران کٔمِس؟ حضرت اِنسانَس۔ خۄدایَن چھُنہٕ کُنہِ جایہِ پردٕ دٲرِتھ تھوٚمُت۔ کر ژٕ روز کران۔ اَسہِ چھِ کَڑٕنۍ یِم اَمہِ لۄکچہِ کُٹھِ منٛز، نِنۍ چھِ بٔڑِس کایناتَس منٛز چھِ ترٛاوٕنۍ۔ اگر اَتھ رُکاوان چھُ کانٛہہ، یہِ چھُ مُنکِرات دِوان انجام۔ یہِ چھُ گۄناہ کران۔ اگر کانٛہہ یہِ سونٛچان چھُ، مُسلمان چھُ اکھ تیُتھ اکھ چیٖزا اکھ، ییٚمِس پٮ۪ٹھ فخر کاینات کران چھُ۔ مُسلمان چھِ تٔمِس وَنان، ییٚمہِ سٕنٛدِ خٲطرٕ استغفار ملٲیکہٕ چھِ کران، ییٚمہِ سٕنٛدِ خٲطرٕ تسبیح کنہِ چھِ کران، ییٚمہِ سٕنٛز مغفرت منٛگن وٲلۍ کُلۍ کٔٹۍ چھِ، یِم چھِ یِہوٚے۔ أمِس چھِ وَنان مُسلمان۔ مُسلمان چھُنہٕ یہِ، اَسہِ ہیوٗ چھُنہٕ مُسلمان۔ ییٚمِس بِچارَس نظر، ییٚمۍ یہِ اشرف المخلوقات بنوو، یعنی دٮ۪ماغ، سُہ دٮ۪ماغ لوگ أمۍ کامہِ یَڈ برنہٕ خٲطرٕ۔ یِم چیٖز چھِنہٕ اَتھ منٛز۔ تُہۍ کٔرِو معروفات، یعنی اگر تۄہہِ آز تام یوٚتام وٲتِو، یِمن دِیِو وَتھ، یِم گژھن اَمہِ ہیوٚر کھسٕنۍ وۄنۍ۔ دُنیاہَس منٛز گژھِ حرفِ اول مُسلمان وَنُن، سُہ کانٛہہ تہِ ڈپارٹمنٹ ٲسِن۔ یہِ کتنس رُکیو، اتھ کُس مُصیبت آو، اتھ کُس مُشکل آو؟ سُہ آو یہِ کہِ ییٚمہِ ساتہٕ اسلام ونن وٲلۍ تنگ نظر بنے، ییٚمہِ ساتہٕ اسلامٕکۍ علوم ونن وٲلۍ ان پڑھ ٲسۍ، ییٚمہِ ساتہٕ سیروا فی الارضٕکۍ تفسیٖر کرن وٲلۍ کُٹھیو منٛز درٛاے نہٕ نٮ۪بر، تاوَن پیوٚو پوٗرٕ اسلامی اُمتس۔ امیر المومنین سُنٛد خط پٔرۍزیو نہج البلاغس منٛز، 51ہِم شاید، 51ہِم، یُس امام حسن مجتبیٰ ہس لیکھان چھُ۔ کُل فلسفہ تاریخ چھُ تتھ منٛز لیکھان۔ دپان چھُس، میانہِ گوٚبرٕ، ظٲہرن چھنہٕ مےٚ وٲنٛس تیٖژاہ کِہیٖنۍ، مگر مےٚ چھُ تیوٗت مُطالعہ کوٚرمُت پٔتمٮ۪ن اُمتن، زن اوسُس بہٕ تِہنٛدنٕے گلیَن منٛز تِمنٕے سۭتۍ پکان، تِمنٕے سۭتۍ وۄتھان، تِمنٕے سۭتۍ بیٚہوان۔ یعنی اَسہِ کیٛاہ چھُ یِوان وننہٕ؟ تۄہہِ کیٛاہ چھُو، مےٚ چھِ تِہنٛدِ کھۄتہٕ ژٔر وٲنٛس کٔرمٕژ۔ کیٛازِ؟ تِمن ٲس اکھ محدوٗد وٲنٛس۔ مےٚ چھِ کۭتیاہ تانۍ اُمتن پٮ۪ٹھ مُطالعہ کوٚرمُت، یعنی ییٖژاہ تِمن اُمتن وٲنٛس چھِ، تَمہِ کھۄتہٕ چھِ مےٚ ژٔر وٲنٛس۔ بہٕ چھُس تِہنٛدیو تجرُبو سۭتۍ فٲیدٕ وٕنکیٚس تُلان، بہٕ چھُس عبرت رٹان یہِ تِمو غلط کوٚر۔ یہِ کیٛاہ چھُ کران؟ نیٚچوٮ۪ن پننٮ۪ن امر بالمعروف۔ یعنی تُہۍ کیٛاہ کٔرِو؟ تُہۍ تہِ کٔرِو مطالعہ پرٛانٮ۪ن اُمتن، یِم کیٛازِ گٔے تباہ، یِمو کیٛازِ کٔر ترقی۔ اوترٕ تہِ کوٚرُم عرض، اسرائیل چھُ دُشمن تریٖن مُلک اسلامس، کُلہِ دیٖنِ اسلامس چھا؟ مگر مُسلمان کانٛہہ کنٹریا ہٲیِن مےٚ یۄس ہیٚکہِ تتھ جایہِ وٲتِتھ ییٚتنَس اسرائیل چھُ۔ چھا کانٛہہ؟ اَسہِ چھُ نہی عن المنکر یِتھ کٔنۍ اوترٕ کوٚرُم عرض، اکھ چھُ یہِ کہِ مےٚ چھُ دزان دِل، یہِ چھُ اکھ مرحلہٕ۔ منکرات چھِ مےٚ چھُ دزان دِل، بہٕ چھُس نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ۔ بیٛاکھ چھُ بہٕ چھُس ہٮ۪کان زبٲنۍ سۭتۍ ؤنِتھ۔ یُس یہِ مرگ بر امریکہ، مرگ بر اسرائیل چھُ، یہِ چھُ تا حدِ زبان، تا حدِ زبان۔ یُتُے یوت چھُنہٕ روزُن، اَسہِ چھُ مرگ بر اسرائیل تہِ کرُن کہِ یُتھ اسرائیلس منٛز پروڈکشن چھِ، تَمہِ کھۄتہٕ 10 گن گژھِ آسٕنۍ اَسہِ۔ یِتھ تَتہِ ساینٹسٹ چھِ، یِتھ تَتہِ ڈاکٹر چھِ، یِتھ تَتہِ انجینئر چھِ، یِم تَتہِ سکالر چھِ، تَمہِ کھۄتہٕ 10 برابر گژھِ آسٕنۍ اَسہِ۔ اَدٕ ہٮ۪کہٕ بہٕ ؤنِتھ، اسرائیل کیٛاہ، سُہ ہیٚکہِ نہٕ مےٚ کِہیٖنۍ کٔرِتھ۔ بہٕ چھُس اَن پڑھ، تِمن نِش چھُس بہٕ مُلا اَن پڑھ۔ تہٕ کُجا تِہُنٛد علم تہٕ کُجا تِمن، تِہُنٛد علمُک یُتُے یوت چھُ کہِ دُنیا چھُ تِمن اَتھس منٛز، دُنیا چھُ تِمن اَتھس منٛز۔ یِتھ کٔنۍ یژھنس، تِتھ کٔنۍ نژناونس۔ چھُ کتہِ مُسلمان کنٹری، مُسلمان دُنیاہس منٛز أکِس جایہِ اکھ پیوٗنٛت؟ تیُتھ چھُنہٕ کلہٕ دود تُلمُت سارنٕے۔ اسرائیلٕچ تھیوری پٔرۍزیو، بنی اسرائیل ہٕنٛز تھیوری پٔرۍزیو۔ ییٚلہِ تِم ناکام گٔے، حضرت سلیمان سٕنٛز حکوٗمت کُجا ہواہس پٮ۪ٹھ سورُے کینٛہہ۔ پتہٕ ییٚلہِ وۄنۍ پتہٕ حکوٗمتٕے حکوٗمتٕے، پتہٕ گٔے یِم ذلیٖل۔ پتہٕ بیٖٹھۍ یِم پانہٕ ؤنۍ، أسۍ کِتھ کٔنۍ روزو؟ کیٛازِ ہُتہِ چھُنہ یِمن پننہِ جایہِ ذہنس منٛز، أسۍ چھِ اولادِ خداوندِ تبارک و تعالیٰ، أسۍ چھِ ساروِیو کھۄتہٕ بہتریٖن لُکھ یتھ کُرۂ ارضس پٮ۪ٹھ۔ وۄنۍ کِتھ کٔنۍ کرو أسۍ حکوٗمت؟ بیٖٹھۍ یِم، دوٚپُکھ، لُکن کیٛاہ ضوٚرتھ؟ لُکن چھِ ضوٚرتھ اقتصاد، لُکن چھِ ضوٚرتھ رۄپے۔ کانٛہہ تہِ کنٹری اگر بنہِ، کانٛہہ تہِ مُلک اگر بنہِ، اگر نہٕ تتھ اِکنامی سٹرانگ ٲس، سُہ ہیٚکہِ نہٕ پٔکِتھ۔ دوٚپُکھ، یہِ رٔٹِو اَتھس کٮ۪تھ۔ پتہٕ چھُ سہلٕے، بٔنِن کۭتیاہ مُلک بنن، کٔرِن یِم سانہِ خلاف جلوٗس، کۭتیاہ آسن۔ اَکہِ لٹہِ کرو أسۍ ژُمُٹھ ہٮ۪موکھ، یِم بِچٲرۍ مرن تٔتی۔ اَسہِ آو وننہٕ، المؤمن کیس یا مؤمن کیس، مؤمن چھُ چالاک آسان، أمِس چھِ پتہ آسان مےٚ کُس چیٖز چھُ ضوٚرتھ یُس مےٚ نظامِ اسلٲمی فٲیدٕ مند، تَمہِ کہِ فٲیدٕ خٲطرٕ آسہِ۔ اَسہِ چھُ محلس منٛز گژھان میڈیکل پرنہِ، لٲن چھِ آسان لٔجمٕژ سارنٕے۔ کوٚت چھُ گژھُن؟ مےٚ چھُ گژھُن میڈیکل۔ ہتا بِچاریا، ٲٹھمہِ پٮ۪ٹھ اوسُے نہٕ ژےٚ ساینسس روٗزمٕژ سپیلنگ، ساینس کیٛاہ چھُ؟ مٔنٛزۍ اوسُکھ وَنان ساینس، مٔنٛزۍ اوسُس بدل، مٔنٛزۍ اوسُکھ ایس سۭتۍ لیکھان، مٔنٛزۍ اوسُکھ، ژٕ وَن تہٕ میڈیکلس کیٛاہ؟ نہ، ہُمۍ سُنٛد درٛاو نہ، ہُمۍ سُنٛد درٛاو نہ۔ أڑۍ چھُ مول، تٔمِس چھُ بِچارس تمع، بہٕ بنہٕ ہا ڈاکٹر، وۄنۍ بنیوس نہٕ بہٕ کینٛہہ، لہذا چھُ مےٚ یہِ لوٚگمُت قۄربان کٹھ، فی الحال بناوَن سُے۔ گٔے لٲن، أڑۍ گٔے کیٛاہ تام پرنہِ، أڑۍ گٔے کیٛاہ تام پرنہِ، أڑۍ گٔے۔ کٲنٛسہِ سوٗنٛچ نہٕ سانہِ سوسایٹی ضروٗرت کیٛاہ چھِ۔ اَسہِ چھُ حُکمِ شرع چھُ اَسہِ، تۄہہِ چھُو سوسایٹی حسابہٕ پَرُن، تۄہہِ چھُو قومہٕ حسابہٕ پَرُن، تۄہہِ کیٛاہ ضوٚرَتھ چھُو۔ مثلاً وۄنۍ زَن بَنے اَسہِ لٔڑکہٕ ساز بَنیو اَسہِ وۄنۍ ڈاکٹر، یِم کیٛاہ چھِ؟ MBBS، MD، MBBS، MS۔ Scientist کٔژ چھِ؟ کٕہٕنۍ۔ ریسرچ سکالرز کٔژ چھِ؟ کٕہٕنۍ۔ کیٛاہ دٔلیٖل؟ نیران چھُ رۄپیہِ لَچھ کھنٛڈ چھُ میلان، ژھٕنتَس بَلاے، وۄنۍ چھُ مے۔ یہِ کَمہِ خٲطرٕ کران؟ 50 ؤرین ہٕنٛز محنت کَمہِ خٲطرٕ؟ شِکمہٕ خٲطرٕ۔ یہِ چھُ مُنکِرا، یہِ چھُ مُنکِر۔ اَسہِ چھُ وٲجِب عینی گۄڈٕنیتھ سانہِ، مثلاً أسۍ چھِ یَتھ منٛز، ییٚتنَس چھِ أسۍ کٔشیٖرِ منٛز مُسلمان بسان، اَسہِ گژھن ییٚتہِ ڈاکٹر آسٕنۍ۔ پرٛٮ۪تھ أکِس پٮ۪ٹھ چھُ وٲجِب سُہ پَرِ میڈیکل، یہِ چھُ حُکمِ شرع۔ تیٖتِس کالس، ییٖتِس کالس نہٕ اکھ سُہ گروپ نیرِ، کفایت کرِ، ییٖتِس کالس نہٕ یِم ڈاکٹر بنن، باقین پٮ۪ٹھ ووٚتھ نکھ۔ یِتھ کٔنۍ نماز جنازٕ چھُنہ، غسل دیُن، کفن، دفن، اگر کانٛہہ مُسلمان مرِ، تمام تتھ علاقس چھُ وٲجِب أمِس کفن دفن کرُن، یہِ چھُ وٲجِب۔ اگر یہِ یِتھے کٔنۍ روٗد، تمامن گژھِ عذاب۔ وۄنۍ اگر نفر ژور ؤتھۍ، تِمو کوٚر، باقین پٮ۪ٹھ ووٚتھ نکھٕ۔ ڈاکٹر بنُن وٲجِب سارنٕے، انجینئر بنُن وٲجِب سارنٕے، بٔڑۍ بٔڑۍ سکالر بنٕنۍ وٲجِب سارنٕے، ایجوکیشنس منٛز بٔڑۍ سُہ تھنک ٹینک ایجوکیشنٕچ بنُن وٲجِب سارنٕے، پولیٹیکل ساینسس منٛز بٔڑۍ بٔڑۍ سکالر بنُن وٲجِب سارنٕے، تیٖتِس کالس ییٖتِس کالس نہٕ سفیشنٹ اکھ گروپا وۄتھِ۔ پرُن چھُ اتھ تناظرس منٛز۔ أسۍ کمہِ خٲطرٕ پران؟ وۄنۍ چھُ اکھ چیٖزا درٛامُت، بہٕ چھُسے ژےٚ پٮ۪ٹھ انویسٹمنٹ کران۔ چلو، ژےٚ چھُے MBBS کرُن، رۄپیس 30-40 لچھ لگنے، وۄنۍ کٕنہٕ بہٕ زٔمیٖن کنالا، مگر ییٚمہِ شرطہٕ کہِ مےٚ اگر اکھ کنال کُن، صُبحن گژھن ژور کنالہٕ گژھٕنۍ۔ یہِ ژور کنال کتہِ اَنہِ یہِ بِچارٕ؟ یہِ چھُ کران کٲم، یہِ چھُ گژھان اور ہسپتال، پتہٕ چھُ تتہِ مریضن ونان، "شامن ییٖزیو کلینکس پٮ۪ٹھ۔" کیازِ؟ أمِس چھُ تاوَن پیوٚمُت، أمِس چھِ 40، 50، 60 لچھ رۄپیہِ۔ أمِس آو نہٕ خدمت ترٛاونہٕ ذہنس منٛز، أمِس آو ترٛاونہٕ انویسٹمنٹ تہٕ واپس۔ کیپٹلزمٕچ بنووُکھ یِہوٚے۔ یہِ چھُ فقط أتھۍ سۭتۍ کہِ بہٕ کَرٕ زینہٕ۔ انجینئر کیٛاہ کران؟ تٔمِس کُس تاوَن چھُ؟ تٔمۍ سُنٛد شاہکار چھُ۔ انجینئر اگر وٕنہِ کانٛہہ کٔدٕل بنایہِ، کانٛہہ سڑک بنایہِ، یہِ چھُ تٔمۍ سٕنٛدِ اَتھ زندگی ہٕنٛدٮ۪ن کارنامن منٛز یِوان یہِ اکھ کارنامہٕ لیکھنہٕ۔ چھُ وَنان ٹھیکدرس، "میون پٔرسنٹیج کَتہِ تھاوُن؟" ییٚلہِ أمۍ سٕنٛز پٔرسنٹیج، ٹھیکدر کیٛاہ لاگٮ۪س پتہٕ؟ پتہٕ چھِ لُکھ ژور پکان، یہِ چھُ آسان برابر، یہِ کٔژ، یا یَتھ پٮ۪ٹھ پکان 2000 ٹن ہیٚکہِ یَتھ پٮ۪ٹھ پٔکِتھ، 20 ٹن کھسان، سُہ یِوان ؤستھٕے۔ ہے، یَتھ کیٛاہ گوٚو؟ یہِ ہسا چھُ أمِس سیٖمَٹھ وٲلِس، أمِس سیٖمَٹھ غلط۔ تہٕ خۄداے سٕنٛدِ پاسہٕ، ژےٚ کیٛاہ چھُے پوٚرمُت؟ یہِ کیٛاہ چھُ؟ مےٚ چھِ 30 لَچھ رۄپیہِ خرٕچ کٔرمٕتۍ۔ قومہٕ خٲطرٕ کُس کران؟ پتہٕ چھِ أسۍ گٔمٕتۍ، چوٗنٛکہِ کلاس فورتھ ذہن چھُ اَسہِ، یہِ تہِ چھُ بیٛاکھ مُنکِراتو منٛز اَسہِ، کلاس فورتھ ذہن۔ پتہٕ چھِ أسۍ دَپان، اَسہِ چھُنہ فلٲنۍ جایہِ، مثلاً، فلٲنۍ افسر، فلٲنۍ ڈاکٹر، فلٲنۍ انجینئر، یہِ کیٛاہ کرِ؟ اے، توتہِ لگہِ اَسہِ کلاس فورتھٕے کُنہِ جایہِ۔ خدمت ہا کٔرٕن قومس۔ بندے خدا، کلاس فورتھ کر بنہِ گیزٹڈ؟ یہِ قوم کر وۄتھِ تھوٚد؟ أسۍ کر گژھو لایق، ییٚلہِ أسۍ ونو، "السلام علیک یا باب العلم"؟ أسۍ کر بنو تتھ لایق؟ أسۍ ییٚمہِ ساتہٕ سلام کرو امام حسینس، "السلام علیک یا ابا عبداللہ"، سُہ گژھِ اورٕ کرُن، "وعلیک السلام"۔ أسۍ چھا تتھ لایق؟ اصل کُنی نہٕ۔ یہِ چھُ بیٛاکھ مُنکِراتو منٛز بیٛاکھ مُنکِرات۔ یہِ کِتھ کٔنۍ گوٚو؟ یہِ کتہِ پٮ۪ٹھ گوٚو سٹارٹ؟ امِچ بُنیاد پیٚیہِ بعد از پیغمبر۔ امِچ بُنیاد پیٚیہِ، یُس أسۍ پروڈکشن چھِ، یہِ چھِ تمہِ دیٖنٕچ یُس شام منٛز درٛاو۔ یُس أسۍ پروڈکشن وٕنکیٚس چھِ، یہِ چھُ سۄ یُس شام منٛز درٛاو۔ ڈیلِبریٹلی، اصل پٲٹھۍ اکھ بہتریٖن تھیوری بنٲیِتھ آو یِہوٚے قرآن، یُس مردن زِندٕ کران اوس، یِہوٚے آو مردن پرنہٕ۔ یِہوٚے آو۔ ڈولُکھ نہٕ کِہیٖنۍ۔ کُنہِ جایہِ ووٚنُکھ نہٕ قرآن مہٕ پٔرِو۔ آ، اوٚتام اوسوٕ تۄہہِ قرآن پرُن، کیازِ اتھ منٛز چھِ حیات۔ یہِ چھِ سۄ کِتاب یۄس تۄہہِ زِندٕ کریو۔ أسی مُسلمان، یِہوٚے قرآن، یِہوٚے پوٚر اَسہِ کَتہِ؟ مقبرن پٮ۪ٹھ۔ وۄنۍ چھِ اَسہِ مقبر وارٕ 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 ڈیولپ گژھان۔ انشاءاللہ بنہِ تَتہِ لایبریری تہِ، تَتہِ منٛز ژھٕن قرآنٕے ییٚتہِ۔ کیازِ کٲنٛسہِ ما گژھِ گرٕ پٮ۪ٹھ ما گژھٮ۪س مُشکِل قرآن تُلُن، وۄنۍ آسہِ سُہ اَژٲنۍ، پَتہٕ آسہِ قرآن کَڑان تہٕ پَتہٕ آسہِ أمِس مۄردَس پَران، گرِ آسہِ نہٕ تٔمِس کِہیٖنۍ۔ یہِ چھُ تِم کٔژو تام آیو بنوو، کٔژو تام آیو، ژور، پانٛژھ یا شےٚ، ابو ذر، سلمان، ابو بکر، عمر، عثمان، علی مرتضیٰ، کٔژو تام آیو۔ اَسہِ ترٛووُکھ 30 سپارٕ قرآن، اَسہِ چھُنہٕ کِہیٖنۍ گژھان۔ یہِ چھُنہ مُنکِر؟ اَسہِ چھُنہ یہِ ژھونٛڈُن، دٔلیٖل کیٛاہ گٔے؟ امام حسینن ییٚلہِ یہِ اینالایز پوٗرٕ کار کوٚر، کتہِ پٮ۪ٹھ؟ بعد از پیغمبر تا پننِس زمانس تام، تٔمۍ زون یتھ چھُ سۄ بٮ۪مٲرۍ لٔجمٕژ، سۄ بٮ۪مٲرۍ لٔجمٕژ کہِ اگر نہٕ بہٕ وٕنکیٚس وۄتھٕ تہٕ کامیاب گژھٕ نہٕ کینٛہہ۔ امام حسینس چھِ پتہ، بہٕ ہٮ۪کہٕ نہٕ کامیاب گٔژھِتھ۔ مثلاً، بہٕ ہٮ۪کہٕ نہٕ حکوٗمت تِتھ کٔنۍ رٔٹِتھ کہِ پتہٕ کڑٕ بہٕ کِتابہٕ۔ شامس منٛز چھِ اکھ فیکٹری حدیثن ہٕنٛز، تتہِ چھِ کالہٕ صُبح حدیث، قال رسول اللہ، قال رسول اللہ، قال، پتہٕ تٔمۍ ووٚنمُت چھا یا نہ چھا ووٚنمُت۔ رہبر فرماوان، ییٚمہِ ساتہٕ معاویہ ابن ابی سفیانن امت مسلمہ پانس اتھِ رٔٹ بعنوانِ خلیفہ، یعنی ییٚمہِ ساتہٕ صلح امام حسن گوٚو، تمہِ پتہٕ، تمہِ برونٛٹھ تہِ اوس 20 ؤرین، تمہِ پتہٕ اگر تٔمۍ تِژھٕے آسہِ ہا واپس دِژمٕژ یِژھ رچین، تٔمۍ کریو احسان پیغمبرس تہٕ تمام امت اسلٲمیس۔ تٔمۍ یۄس واپس تحویل دِژ، سۄ ٲس نہٕ سۄ کینٛہہ۔ ییٚلہِ أسۍ تتھ ظٲہرن وٕچھو، تِم ٲسۍ تمہِ کھۄتہٕ بہتر۔ مال، تِم ٲسۍ بِلینیر۔ اوٚتام اوس نہٕ، مہاجر آیہِ مکہٕ پٮ۪ٹھ، ژاے مدیٖنہٕ، تِمن اوس نہٕ روزنس سُمب مکان کِہیٖنۍ۔ وۄنۍ ٲسۍ کوفس منٛز ہتھ ہتھ مکان۔ خوب، تاریخ پٔرۍزیو، تُہۍ وٕچھزیو یہِ۔ یِم واتنٲے معاویَن اوٚت پٮ۪ٹھ، واریاہ ثروت مند۔ پتہٕ چھِ رہبر فرماوان، وۄنۍ چھُ یِتھ کٔنۍ پٔکۍ یِم برونٛٹھ، واریاہ پٔکۍ برونٛٹھ، فتوحات تہِ گٔے، کنٹری تہِ آیہِ واریاہ، مگر یُس یہِ ہیٚرِ کنہِ فساد گوٚو، امہِ حساب گٔے یِم 200 ؤری پتھ۔ 200 ؤری کیٛاہ، وُنیُک تام چھُنہٕ ٹھٲسی یِوان کانٛہہ۔ ساروی کھۄتہٕ بوٚڑ تاونہ کیٛاہ وٕچھُتھ؟ یعنی یۄس امت مسلمہ وٕنکیٚس چھِ، یہِ لگہِ نہٕ کُنے۔ یہِ وٕچھ امام حسینن پننہِ وِزِ گژھان۔ فریاد کیٛاہ دِتُن؟ "الا ترون ان الحق لا یعمل به"۔ آیا تُہۍ چھِو نا وٕچھان، اَتھِ چھُو نا یِوان، حقس پٮ۪ٹھ نہ چھنہٕ عمل گژھان؟ "والباطل لا یتناہی عنہ"، بٲطل نِش چھُنہٕ رُکاونہٕ یِوان کٕہٕنۍ۔ یعنی کیٛاہ؟ امر بالمعروف و نہی عن المنکر چھُنہٕ۔ مؤمنس پزِ تمنایہِ مرگ کرُن۔ یہِ چھُ کلام ابا عبداللہ الحسین۔ یہِ چھُ سُہ کلام یُس پرٛٮ۪تھ زمانس منٛز لگہِ، نوٚو چھُ۔ ییٚلہِ ییٚلہِ بٲطل زیادٕ گژھِ تہٕ حقس پٮ۪ٹھ عمل گژھِ نہٕ، تیٚلہِ تیٚلہِ چھُ حسین ابن علی تھوٚد وۄتھان۔ "الا ترون ان الحق لا یعمل به"۔ تُہۍ چھِو نا وٕچھٲنی، تۄہہِ چھُ نا اَتھے یِوان، تۄہہِ چھوا أچھ وَچمَژٕ؟ یعنی بیٚیہِ اَکہِ لَٹہِ گوٚوا بیٚیہِ سُہ سسٹم زِندٕ، تیٚلہِ کَتھ لٔج میٲنۍ قۄربٲنی؟ بیٚیہِ اَکہِ لَٹہِ ووتا بیٚیہِ زمانہٕ تی، وۄنۍ چھُ حسین نیُن کربلا تہٕ تٔمِس چھُ سر از قفا جدا کَرُن۔ آلو کَمَن چھُ؟ آلو چھُ اَسہِ۔ تہٕ یۄس یہِ کٲم گٔے، اَمہِ خٲطرٕ یہِ گٔے نہٕ ہنٛگہٕ تہٕ منٛگہٕ، یِتھ کٔنۍ أسۍ یہِ ہنٛگہٕ تہٕ منٛگٕچ کٲم چھِ کَران، یہِ گٔے نہٕ۔ اَتھ اوس بہتریٖن اَکھ، یَتھ أسۍ ہٮ۪کو ؤنِتھ تھیوریا اَکھ، کہِ نتیٖجہٕ درٛاے أسۍ، یا یِتھ کٔنۍ ہٮ۪کو أسۍ ؤنِتھ، کُلہِ اُمتِ مُسلِمَس منٛز ترٛٲیِکھ دۄیہِ طریٖقٕکۍ بٮ۪مارِ، تہٕ افسوٗس چھُ یہِ کہِ تِم چھِ شیعن منٛز زیادٕ پَہمَتھ۔ شیعہ گژھن تِم ماننہِ، کیٛازِ تِمن چھِ پَتہ، ییٚمۍ یہِ ایجاد کٔر، سُہ چھُ تِمن دُشمَن۔ مگر تِمو کوٚر وَژھِ وٲنٛجہِ یہِ قبوٗل۔ تِم کیٛاہ چھِ؟ تِم چھِ زٕ مکتب یِم بنی امیہ ایجاد کٔرۍ۔ تہٕ امام حسین علیہ السلام ییٚلہِ یِم وٕچھ، دوٚپُن، وۄنۍ چھُنہٕ سٲلِم روزنٕچ کٕہٕنۍ گارنٹی اُمتِ مُسلِمس، اگر یِم زٕ رٲیِج گٔے۔ اکھ چھُ مرجعہ، بیٛاکھ چھُ جبریہ۔ مرجعہ گٔے تِم یِمن اُمیدا آسہِ، رجا آسہِ، کتھ عمل کرنَے۔ یِتھ کٔنۍ أسۍ چھِ کران، چھِنہٕ أسۍ کِہیٖنۍ، جنتس چھِ أسۍ حقدار سٲری۔ رجا، ہنٛگہٕ تہٕ منٛگٕچ اُمید۔ خوف و رجا چھُ قرآنس منٛز تہِ، مگر تتھ چھِ کٲم تہِ گۄڈٕ۔ پتہٕ چھِ ونان، "لعلکم تفلحون"، شاید ہے تُہۍ رستگار گٔژھِو۔ گۄڈٕ کٔرِو یہِ، گۄڈٕ کٔرِو یہِ، گۄڈٕ کٔرِو، پتہٕ گوٚو "لعلکم تفلحون"، شاید ہے تُہۍ رستگار گٔژھِو۔ بیٛاکھ چھُ جبر، یعنی سورُے کینٛہہ چھُ جبری پکان، اختیار چھُنہٕ انسانس کِہیٖنۍ۔ امیُک یِم زٕ تفکر پیٚیہِ، امہِ سۭتۍ کیٛاہ گوٚو؟ یعنی ییٚمۍ کٲنٛسہِ کانٛہہ تہِ پلیٖد سے پلیٖد کٲم انجام دِژ، تٔمۍ کوٚر نہٕ کانٛہہ گۄناہ کِہیٖنۍ۔ أسۍ اگر پننہِ عالمِ تشیعٕچ فی الحال یتھ کٔشیٖرِ منٛز کٲم کرو، یہِ کتھ کرو، أسۍ چھِ وٕچھان، أسۍ چھِ، بہٕ چھُس عزاداری امام حسین تہِ کران، بہٕ چھُس پانس امیر المومنین سُنٛد شیعہ تہِ ونان، بہٕ چھُس تِم سارے کامہِ انجام دِوان یِمن منع کوٚر امام حسینن تہِ تہٕ امیر، سارے کامہِ چھُس انجام دِوان۔ نمازِ اول وقتس پٮ۪ٹھ چھُس آسان، عزاداری ہٕنٛدٮ۪ن محفلن منٛز چھُس برونٛٹھ برونٛٹھ آسان، جشنن منٛز چھُس برونٛٹھ برونٛٹھ آسان، مگر ییٚمہِ ساتہٕ کُرسی پٮ۪ٹھ بیٚہمہٕ، رُشوت تہِ چھُس رٹان، لُکن ہُنٛد حق تہِ چھُس کھٮ۪وان، اپُز تہِ چھُس ونان۔ امہِ پتہٕ کیٛاہ چھُم کرُن؟ یہِ تفکر، تُہۍ کانٛہہ تہِ کٲم کٔرِو، یہِ چھُنہٕ تیوٗت بوٚڑ مُشکِلا کِہیٖنۍ، بلکہِ اُمید تھٲیِو، اُمید تھٲیِو، تُہۍ روٗزِو کٲم کران، ژٔٹزیو نہٕ، اُمید تھٲیِو، کٲم تہِ چھِو کران، خۄدا تہِ چھُ بخشان۔ اکھ گوٚو، تُہۍ کٔرِو کٲم، پتہٕ گٔژھِو خۄدایَس نِش، تٔمِس مٔنٛگِو معٲفی، یہِ گوٚو اکھ۔ بیٛاکھ گوٚو نہ، تُہۍ روٗزِو یہِ کٲم کران، خۄدا تہِ چھُ، بالآخر اگر نہٕ تُہۍ گۄناہ کٔرِو، خۄدا تہِ کیٛاہ بخشہِ؟ غفار الذنوب یُس چھُ، ییٖتِس کالس نہٕ أسۍ گۄناہ کرو، سُہ کیٛاہ سٲنۍ؟ لہذا تٔمِس گژھِ یہِ اکھ کٲم گژھٮ۪س کم۔ بیٛاکھ معنی، یعنی اگر تُہۍ حکوٗمت غیر الٰہی یۄس ظٲلِم چھِ، جٲبِر چھِ، تُہۍ چھِو تتھ خلاف کران اقدام، قیام، انقلاب، یِتھ کٔنۍ امام حسین علیہ السلامن کوٚر۔ یہِ تفکر چھُو تۄہہِ ونان، تُہُنٛد قیام، یعنی قیام عاشورہ چھُ تاریخ کیو بڑیو فضولاتو منٛز۔ کیازِ؟ چونکہ یِمو کوٚر نہٕ کانٛہہ گۄناہ، یِمو کوٚر نہٕ کانٛہہ گۄناہ۔ کیازِ؟ خۄدایَن یوٚژھ امام حسین گژھِ شہیٖد گژھُن۔ یِمو یوٚژھ۔ شُمرن اگر امام حسینس سر جدا کوٚر، عمر سعدن اگر یِم کار کٔرۍ، یزیدن اگر حکم کوٚر، در واقع چھِ یِم اولیاء اللہ۔ خۄدایَن لیوٚکھ تقدیٖراتن منٛز ہیٚرِ، نوٚمو دیُت بۄنہٕ انجام۔ اگر نہٕ عمر سعد، یزید، شُمر، خولی، ہرملہ آسہِ ہا، خۄدایَن یہِ ہیٚرِ لوحِ محفوٗظس لیوٚکھمُت اوس، سُہ گژھِ ہا نہٕ بۄنہٕ کِہیٖنۍ۔ یِم چھا مُرتد کِنہٕ یِم چھِ مومِن؟ یِم ساروی کھۄتہٕ بٔڑۍ مومِن چھِ۔ تُہۍ کیٛازِ کٔرِو یِمن لعنت؟ یِمن آو وننہٕ، وۄنۍ اگر تۄہہِ کوٚروٕ کینٛہہ، گۄناہ کوٚروٕ، گابرِزیو نہٕ کینٛہہ، آرام سان، خۄدا بخش۔ یُس اکھا حق کہِ خٲطرٕ آلو کرِ، تٔمِس گوٚو قتل کرُن۔ کیٛازِ؟ سُہ چھُ خۄدایس خلاف کران کٲم۔ بالآخر خۄدایَن یوٚژھ، خۄدایَن اوس برماہس منٛز گژھن مُسلمان مرٕنۍ۔ تُہۍ کم گٔیِو تتھ پٮ۪ٹھ احتجاج کرن وٲلۍ؟ خۄدایَن یوٚژھ کہِ دُشمنانِ اسلام گژھن اُمتِ مُسلمان منٛز تیُتھ فساد تُلٕنۍ، یُس خۄدایَن، اَدٕ تِم چھِ کٲم کران۔ تِم چھِ سُہ حُکمِ خۄدا بجا اَنان، یُس نہٕ تۄہہِ توٚروٕ فِکرِ، سُہ توٚر تِمن فِکرِ۔ گوٚو تِم چھِ گۄناہ گار۔ نہ، خۄدا چھُ بخشن وول۔ یہِ تفکر آو اصٕل پٲٹھۍ گورنمنٹ لیولہِ پٮ۪ٹھ لُکن منٛز ترٛاونہٕ۔ تہٕ آز یِم اَمِکۍ ساروی کھۄتہٕ بٔڑۍ شِکار چھِ، تِم چھِ حضرت شیعہ۔ امام حسین علم تُلِتھ، گوٚو کارہاے منکرات کران، پتہٕ ونان، خۄدایا، أسۍ چھِ وۄمیدوار۔ کتھ؟ کتھ؟ اسہِ چھُ آمُت وننہٕ، ییٚمہِ ساتہٕ تِم چھِ سُہ حُکمِ خۄدا بجا اَنان، یُس نہٕ تۄہہِ توٚروٕ فِکرِ، سُہ توٚر تِمن فِکرِ۔ گوٚو تِم چھِ گۄناہ گار۔ نہ، خۄدا چھُ بخشن وول۔ یہِ تفکر آو اصٕل پٲٹھۍ گورنمنٹ لیولہِ پٮ۪ٹھ لُکن منٛز ترٛاونہٕ۔ تہٕ آز یِم اَمِکۍ ساروی کھۄتہٕ بٔڑۍ شِکار چھِ، تِم چھِ حضرت شیعہ۔ امام حسین علم تُلِتھ، گوٚو کارہاے منکرات کران، پتہٕ ونان، خۄدایا، أسۍ چھِ وۄمیدوار۔ کتھ؟ کتھ؟ اسہِ چھُ آمُت وننہٕ، ییٚمہِ ساتہٕ تۄہہِ کُن مُشکِلات روزگارٕ کِنو، یتھ زمانس منٛز تُہۍ روزان چھُو، تُہۍ کٔرۍزیو رجوع سانٮ۪ن علماہن کُن۔ یِم کیٛاہ چھِ؟ یِم چھِ پیغام امام حسین واتناوان۔ کیٛازِ؟ یِم چھِ تِم واقعات یِم نہٕ امیر المومنین سٕنٛدِس زمانس منٛز گٔے کِہیٖنۍ، یِم نہٕ پیغمبر سٕنٛدِس زمانس منٛز گٔے کِہیٖنۍ۔ اَمہِ ساتہٕ چھُ امام حسین علیہ السلام، یہِ گوٚو نوٚو اکھ واقعہ کہِ وارٕ وارٕ درٛاو تہِ نٮ۪بر کہِ شامس منٛز چھُ اکہِ طریٖقُک اسلام یِوان بناونہٕ، یُس اسلام اگر پکان روٗد، اعتراض گوس نہٕ، لُکھ سمجھن رسوٗلِ خۄداے سُنٛد اسلام چھُ یِہوٚے۔ نتیٖجہٕ کیٛاہ گژھِ؟ ظٲہِر روزِ ٹھیٖک، مگر أنٛدرٕ روزن نہٕ کِہیٖنۍ۔ مُسلمان یِم لایٹ سپیڈ پٮ۪ٹھ ترقی ٲسۍ کران، یِم گژھن أکسٕے جایہِ رُکِتھ۔ وۄنۍ امام حسینس چھنہٕ حکوٗمت اتھس کٮ۪تھ کینٛہہ کہِ یہِ کرِ بوٚڑ کانٛہہ۔ آ، بہٕ دِمہٕ پنُن زُو تاکہِ تاریٖخس منٛز روزِ یہِ کہِ اکھ بہتریٖن شخصا اوس بناب حسین ابن علی۔ سُہ ووٚتھ تمہِ وقتہٕ کِس حکوٗمتس خلاف، نفر کٔژ تام ہٮ۪تھ۔ یِم تہِ صاحبِ فہم آسن، تِم کرن سوال، کیازِ؟ أمِس ٲس نا پتہ سٹیٹس مُقابلہٕ وۄتھنہٕ کیٛاہ لوٗٹھ کھسہِ؟ أکِس مُلکس خلاف وتہِ، أکِس سپر پاورس خلاف وتہِ۔ یزید چھُنہٕ گامُک مقدم، یزید چھُ تمہِ وقتہٕ کِس سپر پاورُک ہیڈ۔ نہ چھُ رومن ایمپائر، پٔرشن ایمپایر چھِ کُلن نابوٗد گٔمٕژ، رومن ایمپایر چھِ تقریباً نابوٗد گژھنس پٮ۪ٹھ۔ یُس پوٗرٕ دُنیاہس پٮ۪ٹھ حکوٗمت کران چھُ، تتھ یُس ہیڈ چھُ، تٔمِس چھِ ونان یزید ابن معاویہ۔ ییٚلہِ تُہۍ آز لُکن برونٛٹھ کنہِ ترٲیِو، تِم ونو امام حسینس نعوذ باللہ اوس نہٕ عقل کِہیٖنۍ۔ یہِ کٔمِس خلاف اوس وۄتھان؟ تُہۍ کیٛاہ ہیٚکِو تِمن ؤنِتھ؟ امام حسین چھُ ونان، اکھ پروسیسا گوٚو شروع، ییٚمیُک ٹارگیٹ فکرٕ چھِ، تُہنٛز فکرٕ چھِ، دٮ۪ماغ تُہُنٛد چھُ۔ یہِ پروسیس اگر روٗد یِتھَے کٔنۍ چلان، کینسر یِتھ کٔنۍ تَمہِ ساتہٕ چھُ نَنان، ییٚمہِ ساتہٕ تٔمۍ کار چھُ آسان کوٚرمُت۔ اُمت مسلمس ترِ تَمہِ ساتہٕ فکرِ، أسۍ کَتہِ وٲتۍ، تَمہِ ساتہٕ آسہِ نہٕ بچاونَس پتہٕ کٕہٕنۍ۔ خوب، یا ابا عبداللہ، ژٕ کیٛاہ کرکھ؟ بہٕ کرٕ اکھ تحریٖکا اکھ شروع، تَمہِ سۭتۍ تریو تۄہہِ فکرِ، یتھ اپوزِٹ تہِ چھُ کینٛہہ چیٖز، تہٕ یہِ گژھِ عیان نۄم کیٛاہ چھِ کران۔ یہِ چھُ عیان تاریٖخس منٛز، اگر نہٕ ابا عبداللہ الحسین یزیدس مُخٲلف وتھِ، یہِ گژھان چھُ، یی نہٕ کٲنٛسہِ اَتھِ، یی نہٕ کٲنٛسہِ اَتھِ۔ یہِ توٚر فکرِ، چوٗنٛکہِ امام حسین اوس تتھ وقتس منٛز روزان، أمِس توٚر فکرِ۔ زمانہٕ آو امام عسکری علیہ الصلوۃ والسلام سُنٛد، زمانہٕ آو امام زمان علیہ السلام۔ امہِ پتہٕ آو زمانہ سُہ، نہ چھُ امام حسینی، نہ چھُ امام زمانی، نہ چھُ امام عسکری۔ أسۍ روٗدۍ ژھیوٚنۍ، اَسہِ چھُنہٕ کٕہٕنۍ۔ امہِ پتہٕ کوٚر سوال یِمن انوارِ مقدسان کہِ وۄنۍ تُہۍ چھُوٕے نہٕ، أسۍ کوٚت گژھو؟ آیا نۄم مُشکِلات یِن نہ؟ نہ، یِم یِن۔ آیا اَسہِ گژھن نہ یِتھۍ امتحان؟ نہ یِن۔ آیا یزیدی فکر پنپ نہ؟ آ۔ آیا معاویہ ابن ابی سفیانن یُس اکھ تحریٖکا شروع کٔر، تتھ چھِنہ پیروکار؟ چھِ۔ خوب، تُہۍ بیٖٹھِو غٲبتس منٛز تہٕ اَسہِ کُس چھُ؟ مٲلِک کُس چھُ؟ کِنہٕ أسۍ ترٛٲیِو تۄہہِ یَلہٕ کہِ وۄنۍ أسۍ یہِ کرو، تہِ چھُ جٲیِز۔ یِمے چھِ صوٗرتہٕ چھِ یِمے۔ اگر نہٕ امام چھُ، تیٚلہِ چھُ اَسہِ اکھ صوٗرت یہِ کہِ یہِ أسۍ کرو، تہِ چھُ جٲیِز۔ پگاہ منٛگوس معٲفی، دَپوس، اَسہِ نہ حظ ٲس نہٕ پتہ یہِ چھُ تی، یہِ ژٕ یژھان اوسُکھ۔ سۭتی آو نہ، وَأَمَّا الْحَوَادِثُ الْوَاقِعَةُ، ییٚمہِ ساتہٕ تۄہہِ مُشکِلات یِنو کرنٹ افیئرزن منٛز، پتہٕ کوکُن کٔرِو رجوع؟ رواتِ حدیثنا۔ یِم سٲنۍ علماء چھِ، یِمن سون علم چھُ اتھس کٮ۪تھ، تِم کیٛاہ کڑنو تۄہہِ امہِ منٛز نٮ۪بر؟ کیٛازِ؟ تِمن پٮ۪ٹھ چھُس بہٕ حجت۔ یہِ کُس چھُ ونان؟ سانہِ وقتُک امام۔ تِمن چھُس وتھ ہاوان بہٕ، تِم ہاونو تۄہہِ۔ تۄہہِ چھُو باسان اتھ منٛز مُشکِل کُنہِ جایہِ؟ پرابلم چھا کُنہِ جایہِ؟ ہسا ییٚتہِ چھُو تُہۍ ییٖتیٛاہ بِہِتھ۔ کُنہِ جایہِ کانٛہہ باسان کہِ نہ، یہِ پزِ ہا نہٕ گژھُن، یہِ چھا ٹھیٖک کِنہٕ یہِ چھُ غلط؟ یہِ چھُ ٹھیٖک۔ کیٛازِ؟ زمانہٕ چھُ بدلان، حالات تہِ چھِ بدلان۔ مُمکِن چھُ راتھ تام کانٛہہ چیٖز تتھ صوٗرتس منٛز آسہِ ہا ٹھیٖک، مگر آز بدلے حالتھٕے، یِہوے چیٖز بنہِ وٕنکیٚس خراب۔ بہٕ ہٮ۪کہٕ اتھ پٮ۪ٹھ حُکُم دِتھ؟ نہ۔ بہٕ اگر فتوا دِمہٕ، یہِ چھُ حرام۔ بہٕ اگر اظہار نظر کرٕ، یہِ چھُ حرام۔ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھٕے۔ مےٚ کوکُن چھُ گژھُن؟ یِم رٲوی حدیثن ہٕنٛدۍ چھِ۔ أسۍ چھِ ونان، أسۍ ہسا چھِ ساروی کھۄتہٕ بوٚڑ چیٖز یُس انسٲنیتس وٕنکیٚس بچایہِ، تتھ چھِ أسۍ ونان قیامِ عاشورہ۔ یُس انسٲنیتس وٕنکیٚس بچایہِ، تتھ چھِ أسۍ ونان قیامِ عاشورہ۔ قیامِ عاشورہ گژھِ تِتھے کٔنۍ واتُن، نسل در نسل تا قیامت، ییٖتِس کالس ییٚمِچ علم پانہٕ صاحب العصر امام زمان عجل اللہ تعالیٰ فرجہ الشریف رٹہِ۔ پتہٕ چھُس پانس تام کِتھ کٔنۍ چھس پکناوُن۔ أسۍ گژھو نہٕ کُنہِ جایہِ گۄناہ گار بنٕنۍ کِہیٖنۍ۔ یُس یہِ تُہۍ عزادٲری کران چھِو، یہِ چھُ در واقع اعتراض موجودٕ حالتن۔ یُس وٕنکیٚس حالت چھِ، تُہۍ چھِو اعتراض اتھ کران، یہِ چھنہٕ حالت ٹھیٖک۔ کیازِ؟ امام حسینن کوٚر اعتراض۔ امام حسینن کوٚر اعتراض، یتھ زمانس منٛز بہٕ روزان چھُس، تتِچ حالت چھنہٕ ٹھیٖک، لہذا بہٕ چھُس نہٕ موٗدمُت انسان، بہٕ چھُس زندٕ انسان۔ یُس تہِ زندٕ انسان آسہِ، سُہ ہیٚکہِ اعتراض کٔرِتھ۔ یہِ چھُ اسہِ بہتریٖن ہتھیار۔ یتھ چیٖزس بنٲیِکھ، کوٚر دُشمنو وۄنۍ پنٕنۍ پٲٹھۍ یہِ استعمال۔ عزادٲری نہٕ کینٛہہ، عزادٲری چھُ اصل، اتھ ہیٚکہِ نہٕ اسہِ کٕہٕنۍ تہِ نِتھ، نہ ہیٚکہِ کانٛہہ چیلنج کٔرِتھ۔ عزادٲری چھُ اصل۔ پتہٕ چھُ اتھ اصلس نیران فروع۔ اسہِ ووٚو ڈوٗنۍ کُل، یہِ چھُ اصل، خوب، یہِ دِیہِ اسہِ ڈوٗنۍ۔ أتھۍ منٛز ؤژھ لٔنٛڈ، یہِ گٔے ہمسایس کُن، أمۍ کوٚر یہِ ڈسٹرب۔ وۄنۍ کیٛاہ کٔرِوس؟ کُل ژٔٹِو نا کِنہٕ لٔنٛڈ ژٔٹِوس؟ لٔنٛڈ ژَٹٕنۍ چھا غٲر عقلی کَتھ؟ اگر ہمساے چھُ ییٚتہِ، أمِس ژاو اوٗر، أمِس چھُ یہِ رنٛگہٕ رنٛگہٕ کران، اذیت۔ یہِ چھُو تۄہہِ وَنان، ہے، یہِ کیٛاہ کوٚروٕ تۄہہِ؟ نہ، اَسہِ ووٚو ڈوٗنۍ کُل، اَسہِ ووٚن، ٹھیٖک آ، شہجار، مےٚ چھُ اذیت کران، بہٕ کیٛاہ کرٕ؟ تُہۍ اگر کٲنٛسہِ تہِ عقل مندس نِش گٔژھِو، سُہ دَپہِ، یہِ لٔنٛڈ ژھٕنِوس، یہِ تھٲیِو أتی۔ کیٛازِ؟ جان چھُنہٕ بیٚیِس اذیت کَرُن کِہیٖنۍ۔ اَمہِ سۭتۍ یۄس تۄہہِ جان کٲم کٔرٕو، یہِ چھِ یِوان بُرٕ یِوان ماننہٕ۔ تۄہہِ کوٚروٕ پننہِ خٲطرٕ، مطلب، یہِ چھُ اِمام بار، یہِ چھُ وقفِ عام چھُنہ، یہِ چھُ سارنٕے ہُنٛد۔ ییٚتہِ ووٚو اَسہِ بوٗنۍ۔ اَمہِ نیتہٕ کہِ یِم تہِ یور یِن، تِم بیٚہن ییٚتنَس پارکہِ منٛز، اَتہِ کَرَن بونہِ شیٚہجار۔ یہِ چھِ اَصٕل کٲم۔ یہِ بوٗنۍ ؤژھ گٔے ہمساین ہُنٛد۔ یِمن چھُ اَمہِ سۭتۍ گژھان ٹھوٚر، فصلس تہِ چھُ گژھان، فلٲنۍ چیٖزس چھُ، سایہِ چھُکھ پٮ۪وان۔ یہِ ہمساے چھُ یِوان یور اِمام بارکِس مُتوٲلِس، دَپان چھُس، یہِ چھُ وَنان، تہِ کیٛاہ گوٚو؟ مےٚ بوٚن لُکن خٲطرٕ، لُکن خٲطرٕ، بہٕ کَتہِ چھُسے ژےٚ وَنان ژٕ ژَٹھ بوٗنۍ؟ بہٕ چھُسے ژےٚ وَنان، یہِ لٔنٛڈ کَڑ تہٕ یہِ ژھٕن تَن ژٔٹِتھ، تاکہِ اذیت گژھِ ہا نہٕ کینٛہہ۔ ییٚلہِ نہٕ أمِس یہِ ژَٹہِ، یہِ نفر، یہِ ہمساے، یہِ چھُ پَتہٕ وَنان سارنٕے، "ہتا وٕچھ کیٛاہ بکواسا یہِ بوٗنۍ، وَنان چھُو دٔنٛدٕر مےٚ چھِ کٔرمٕژ لُکن ہِنٛدِ خٲطرٕ۔" أمۍ اگر پٔزۍ پٲٹھۍ لُکن ہِنٛدِ خٲطرٕ، بہٕ تہِ چھُس نا یِموٕے منٛز اکھا۔ وٕچھ مےٚ کوٗتاہ اذیت چھُ یہِ کران۔ أمۍ سُنٛد یُس اصل مقصد چھُ، یہِ چھُ گژھان فوت۔ أمۍ سُنٛد اصل مقصد چھُنہٕ واتان کِہیٖنۍ۔ نتیٖجہٕ چھِ سٲری دَپان، "ہے، یہِ ہسا بَنیو بِدتھٕے۔" بچاوُن کیٛاہ چھُ مگر؟ اصل چھُ بچاوُن، اصل چھُ بچاوُن۔ اَسہِ چھُ اصلاح کرُن، بیٚیہِ ما چھُ اَسہِ کرُن کِہیٖنۍ؟ لطلب الاصلاح فی امت جدی۔ دیٖن چھُ بچاوٕنۍ، اُمت تہِ چھِ بچاوٕنۍ، اصلاح چھُ کرُن۔ یِم اَتھ منٛز غلط غلط چیٖز، تِم چھِ کڑٕنۍ۔ وٕنکیٚس چھُنہٕ امام حسینی نہٕ کِہیٖنۍ، وٕنکیٚس کم چھِ؟ وٕنکیٚس چھِ سٲنۍ مراجع عظام۔ یِمن چھِ یہِ اتھارٹی امام زمانن دِژمٕژ، مےٚ تۄہہِ نہٕ کینٛہہ۔ یِمن کیٛاہ کٲم چھِ؟ یِمن چھِ تمام یتھ اُمتس پٮ۪ٹھ تھاوٕنۍ نظر، زمانس پٮ۪ٹھ نظر، اُمت پٮ۪ٹھ تھاوٕنۍ نظر۔ تِم ییٚلہِ وٕچھن، سُہ چیٖزا ہیوٚتُن اُمتس منٛز ظٲہِر گژھُن، نہ چھُ رٮ۪وایتن منٛز، نہ چھُ قرآنس منٛز، نہ چھُ سیٖرس منٛز۔ یہِ چھُ گوٚمُت چالوٗ کُنہِ جایہِ کانٛہہ چیٖزا۔ وُنیُک تام اوس نہٕ یہِ ہمسایس ضرر واتناوان کینٛہہ، اسہِ اوس نہٕ اصلس پٮ۪ٹھ مُشکِل انان کینٛہہ۔ یا یہِ ؤنۍ تو، بہتریٖن مثال، مےٚ چھِ یہِ نٔر، یتھ کوٚرُن دود، باقٕے چھُ سٲلِم۔ ڈاکٹرن دیُت تشخیٖص، اگر یہِ أتی روزِ، ہیٚرِ پٮ۪ٹھ بۄن تام ژٕ مرکھ۔ بہتر کیٛاہ چھُ؟ بہٕ ہٮ۪کہٕ أتھۍ منٛز روٗزِتھ۔ بعضی چھُ کانٛہہ چیٖز، نہ، تُہۍ ییٚلہِ یہِ ژٔٹِوُن، یہِ مۄکلیو اِنسانٕے۔ تَتہِ چھِ دَپان، چھِ کٔرِوُس خدمت، ہا، یہِ چھُ کارٕے مۄکلیومُت۔ اَسہِ چھِ علماء یِتھَے کٔنۍ نظر تھٲوِتھ یَتھ دیٖنَس، دیٖن چھُ اَصٕل، دیٖن گژھِ نہٕ کُنہِ جایہِ مِٹُن کِہیٖنۍ۔ تَتھ پٮ۪ٹھ اگر أسۍ مِٹو، سُہ چھُنہٕ دیٖن، چھُ دیٖن گژھِ نہٕ کُنہِ جایہِ مِٹُن کینٛہہ۔ علماء چھِ نظر تھٲوِتھ، اگر یِم یَتھ دیٖنَس کُنہِ جایہِ اَصلَس مُشکِل گوٚو، تِم چھِ وۄتھان، تِم چھِ اَسہِ برونٛٹھ کَنہِ وَنان، نا، اَصلَس ووت۔ کَمہِ سۭتۍ؟ تُہُنٛدیو یِمو لنجو سۭتۍ۔ مُشکِل چھا کُنہِ جایہِ؟ نہ۔ أسۍ چھِ اَکہِ لَٹہِ یِہوٚے یہِ عزادٲری ہُنٛد تام اوسمُت۔ کیٛازِ راتھ تہِ کوٚرُم عرض، اَسہِ چھِ مُشکِلات یَتھ عزادٲری منٛز، نتیٖجہٕ چھِنہٕ اَسہِ نیران۔ اَسہِ چھِ اَکھ پَنٕنۍ پٲٹھۍ کٔرمٕژ اَکھ عزادٲری اَکھ۔ ہو، أسۍ چھِ کَران۔ وُنیُک تام چھُنہٕ اَصلہِ عزادٲری پٮ۪ٹھ اَمہِ سۭتۍ کٕہٕنۍ تہِ اثر واتان، کٕہٕنۍ چھُنہٕ کینٛہہ وَنان، کٕہٕنۍ تہِ چھُنہٕ کینٛہہ وَنان، سٲری ژھۄپہٕ کٔرِتھ۔ کیٛازِ؟ نہ چھِ دُشمنٕے اَتھ غلط استفادٕ کران، نہ چھِ اَسہِ اَصلہِ عزادٲری پٮ۪ٹھ۔ أتھۍ منٛز گوٚو یکدم ہجوٗم۔ کَتھ پٮ۪ٹھ؟ اَصلہِ عزادٲری پٮ۪ٹھ۔ کیٛازِ یہِ عزادٲری چھِنہ، یِہوٚے یوت چھُ اَسہِ چیٖز یُس پیغام امام حسین اَسہِ واتناوان، یہِ چھُ سون ذٔریعہٕ۔ اگر یہِ چھَنہٕ امام حسین پیغام واتہِ نہٕ، سیمینارو ویمینارو سۭتۍ نہٕ واتیو نہٕ۔ بہٕ دِمو یِہوٚے، یہِ اوس اَسہِ اوترٕ اُستاد اَکھ، چھُنہ آز چھُ آسان لیکھِتھ، چھُ اصلی ڈاکٹر شریعتُن سُہ کوٹ، امام حسین اوس نہٕ تشنہٕ اوس نہٕ سُہ آبُک، سُہ اوس لبیکُک۔ پتہٕ چھُ تٔمۍ اُستادن تَتھ جواب دیُتمُت، امام حسینس چھِ پنٕنۍ روِش، پنُن میتھڈ، پنُن طور طریٖقہٕ۔ سُہ چھُ أچھ ہاران ہاران بناوان تِمن، یِم تٔمِس لبیک ونان۔ لذا ودُن چھُ تٔمِس خٲطرٕ ضروٗری۔ امام حسینس مکتبس منٛز ہیٚکہِ نہٕ کٕہٕنۍ تیٖتِس کالس لبیک یا حسین کٔرِتھ، ییٖتِس کالس نہٕ تٔمۍ ہیٚرِ پٮ۪ٹھ بۄن تام پنُن پان چھوٚلمُت آسہِ أچھ سۭتۍ۔ یہِ چھِ پنٕنۍ پنٕنۍ روِش۔ یہِ عزادٲری کیٛاہ چھِ أسۍ واتناوان؟ امام حسینُن پیغام۔ وۄنۍ اگرے یتھ عزادٲری پٮ۪ٹھ کانٛہہ کُنہِ جایہِ حرف آو، کُنہِ سۭتۍ، میانہِ سۭتۍ، تُہنٛدِ سۭتۍ، علماء کیٛاہ کرن؟ یِم دِن تذکر۔ یہِ تہِ چھُو تُہۍ مٲنِتھ، آز چھُ یُس یہِ دُنیا چھُ، یہِ چھُ لۄکُٹ، واریاہ لۄکُٹ۔ آز اگر تُہۍ کُٹھِس منٛز کانٛہہ کتھ کٔرِو، سۄ چھِ آسان امریکہ والیو، تُہۍ ہیٚکِو نہٕ چھُپٲیِتھ کِہیٖنۍ۔ اوترٕ کٮ۪ن دۄہن اوس أکِس قضیَس منٛز دَپان ٲسۍ، یَتھ منٛز چھِ سِکرِٹ میٖٹِنٛگ گژھان، تِم آسان فیس بُکَس سِکرِٹ، زانہِ خۄداے ووت۔ وۄنۍ ییٚلہِ یِم علماء وٕچھان چھِ، اَسہِ نِش چھُ اثاثہٕ، ییٚمۍ اَسہِ سون دیٖن بچو، ییٚمۍ سون تشیع بچو، تَتھ چھِ أسۍ وَنان عزادٲری۔ یہِ عزادٲری منٛز چھِ اِنسان أسۍ بناوان، اِنسان، سُہ اِنسان یُس امام حسینس بکار لگان چھُ۔ یہِ چھِ أسۍ دپان، أسۍ گٔژھۍ یہِ امہِ نٮ۪بر کڑٕنۍ، اسہِ گژھِ نہٕ شیعہ یٲتۍ اتھ منٛز روزٕنۍ کینٛہہ، اتھ منٛز گژھِ اسہِ باقٕے برادری تہِ یِنۍ، اِوٕن کٲفِر تام گژھِ یور یِنۍ۔ أسۍ کیٛاہ کرو تِمن؟ درسِ حسینیت۔ یِم سٲنۍ جلوٗس نٮ۪بر نیران چھِ، یِم چھِ پیغام دِوان، یِہُنٛد کلمہٕ، یِہُنٛد نوحہ، یِم چھِ پیغام دِوان أسۍ کیٛازِ چھِ نٮ۪بر نیران۔ امہِ پتہٕ کوٚر اسہِ تیُتھ کارا کہِ ٹارگیٹ بنیو اصل، ٹارگیٹ بنیو اصل۔ مجتہدو دوٚپ، ییٚمہِ سۭتۍ بنیو سُہ وٕڈٲیِو۔ گٔے سٲنۍ ہانکل۔ اکہِ وقتہٕ اوس ٹھیٖک، کٕہٕنۍ اوس نہٕ ونان۔ اعتراض اوس اڑٮ۪ن مجتہدن، مگر حُکم اوس نہٕ کٕہٕنۍ دِوان، کٲنٛسے دیُت نہٕ۔ کیٛازِ؟ مُشکِل اوس نہٕ نیٚبرٕ گژھان کِہیٖنۍ۔ یہِ بنیو نوسوٗر۔ دٔلیٖل کِہیٖنۍ نہٕ، قرآن کِہیٖنۍ نہٕ، حدیٖث کِہیٖنۍ نہٕ، سیٖرت کُنے نہٕ۔ تیٚلہِ کوٚر، خب، اَسہِ کوٚرُن خۄش، خب، ٹھیٖک، تۄہہِ کوٚرنو خۄش، مگر وٕنکٮ۪س چھُ یہِ تُہُنٛد خۄش کَرُن بَنان اِمام حُسینَس خٲطرٕ بِدعت۔ وۄنۍ کیٛاہ کٔرِو؟ تُہۍ چھِو نا سٲری، آیت اللہ عظمیٰ مکارم شیرازی، تِہُنٛد ویٖڈیو آسیو تۄہہِ وٕچھمُت بہتریٖن اندازَس منٛز، یعنی تیُتھ اندازا وٕچھ نہٕ مےٚ کٕہٕنۍ۔ دوٚپُن، میٛانیو گوٚبرو، میٛانیو جوانو، مےٚ چھِ پتہ، تُہۍ اگر زنجیٖر زنی کران چھِو، تُہۍ اگر قمہ زنی کران چھِو، تُہۍ چھِو عشق امام حسینس منٛز کران۔ کٕہٕنۍ چھُنہٕ، یِم زنجیٖر زنی کران چھِنہٕ، کٕہٕنۍ ہیٚکہِ نہٕ ؤنِتھ، نۄم چھِ مثلاً غیر از محبت امام، نہ، امام حسینس محبتس منٛز، تتھ چھُنہٕ شک کٕہٕنۍ۔ بہٕ گژھٕ یِمن نِش، آیت اللہ عظمیٰ مکارم شیرازی ونان، بہٕ گژھٕ یِمن نِش، یِمن رٹہٕ اتھٕ، پتہٕ کرکھ میوٗٹھ، ڈیکس کرکھ میوٗٹھ، دپکھ، پٔزۍ پٲٹھۍ کٲمہ چھُو کران۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ تۄہہِ کُس چھُو معشوق؟ حسین ابن علی۔ بہٕ وَنہٕ یِمن، تُہۍ چھِو عاشق، تَتھ چھُنہٕ شک، تُہٕنٛدِس عشقس منٛز چھُنہٕ شک، مگر تُہٕنٛدِس معشوقس چھُ تُہٕنٛدِ اَمہِ سۭتۍ واتان، دُکھ چھُس واتان، دِل چھُس دَزان۔ اگر یہِ حقیٖقی معشوق آسہِ، یہِ کیٛاہ کَرِ؟ یِم وایان چھِ، تِم چھِ عشقس منٛز وایان، تِمن چھُنہٕ، نتہٕ کُس تُلہِ شمشیر تہٕ پتہٕ ترٛایہِ کلس، یوٗت کٔمِس چھِ، یوٗت چھا پاگل کانٛہہ؟ یہِ چھُ عشقِ حسین، اَسہِ چھُنہٕ تاب روزان۔ مگر وٕنکیٚس چھِ تُہنٛدِس أمِس معشوقس امام حسینس لُکھ تہمت گنٛڈان، یہِ ہسا اوس ٹیررسٹ، أمۍ ہسا بنٲے ٹیررسٹ وٕنکیٚس۔ یہِ نسا اوس نہٕ انسان، یہِ چھِ غلط یِوان تۄہہِ وننہٕ، أمۍ بچٲو انسٲنیت۔ اگر انسان آسہِ ہا، نۄم آسہٕ ہن نہٕ انسان، یِم پانسٕے ماران چھِ۔ مکتبِ حسینی چھُ مےٚ أکِس بیکلہٕ سٕنٛزِ اَکہِ بیکلٲزی سۭتۍ ختم گژھان۔ بہٕ گژھٕ قۄربان گژھُن، مکتبِ حسینی گژھِ نہٕ قۄربان گژھُن کِہیٖنۍ۔ مےٚ پیٚیِن سر دیُن، بہٕ دِمہٕ۔ حسین سُنٛد سر گژھِ روزُن ہمیشہِ تھوٚد۔ وۄنۍ ما چھِ مےٚ سر تہِ منٛگان؟ مےٚ چھِ وَنان، یہِ ژٕ راتھ تام کران اوسُکھ، آز پتہٕ چھُنہٕ سُہ ٹھیٖک کینٛہہ۔ کیٛاہ چٲنِس معشوقس چھُنہٕ سُہ سجان وٕنکیٚس کینٛہہ؟ مےٚ ؤنۍ تن کِتھ کٔنۍ چھُ تٔمِس، مےٚ وَنہِ معشوق، ژٕ یہِ سا مےٚ مثلاً وَدان، بہٕ یِمَس تِتھَے کٔنۍ۔ کیٛازِ مےٚ چھُ عشق تٔمِس سۭتۍ، مےٚ چھُنہٕ پانَس سۭتۍ عشق کینٛہہ۔ بہٕ اوسُس ہانکل وایان، بہٕ اوسُس زنجیٖر زنی کران، بہٕ اوسُس قمہ زنی کران، بہٕ اوسُس پنُن پان شبیہ بناوان تیُتھُے یُتھ امام حسین ظہورِ عاشورہ اوس۔ بیٚیہِ اوس تَتھ منٛز کٕہٕنۍ تہِ شخصی کانٛہہ چیٖز۔ بہٕ اوسُس دَپان، تہِ تہِ چھا میون معشوق آسہِ ظہورِ عاشورہ سرٕ پٮ۪ٹھٕ کھۄرَس تام خوٗن آلوٗد تہٕ بہٕ بیٚہمَس آرام سان؟ بہٕ اوسُس پَتہٕ پَنُن پان بَناوان تیُتھُے۔ آز چھُ مےٚ یِہوٚے معشوق وَنان، کیٛازِ أمۍ چھِم نہ تھٲومٕتۍ نۄم علما۔ دوٚپ نہ، بہٕ نہ چھُسَے نہٕ وۄنۍ کِہیٖنۍ، یہِ یِم وَننَے تی کٔرۍزِ۔ آز چھُ مےٚ یِہوٚے معشوق وَنان، میٛانہِ عاشقہٕ، چانہِ اَمہِ کارٕ سۭتۍ چھُم اذیت گژھان۔ یا ابا عبداللہ، خوب، ییٚلہِ ژےٚ اذیت گژھی، ترٛاو۔ اَتھ منٛز چھا مےٚ کیٛاہ، مےٚ چھا پَنُن کیٛاہ اَتھ منٛز؟ آ، یُس پَتہٕ اَمہِ پَتہٕ وَنہِ پَنُن، تَمیُک مطلب گوٚو، یہِ چھُنہٕ معشوق سٕنٛدِ خٲطرٕ کٲم کَران، یہِ چھُ پنٛنہِ خٲطرٕ کَران۔ سۄ گٔے دوٚیِم کَتھ، تِمَن سۭتۍ ہٮ۪کو نہٕ أسۍ نہ کَتھٕے کٔرِتھ تہٕ نہ چھِ تِمَن پٮ۪ٹھ زورٕے چلاوُن۔ قصہٕ چھُ عاشق معشوقُک۔ یُس یوٗتاہ عشقس منٛز مُبتلا گژھِ، سُہ چھُ یژھان تیوٗتاہ پنُن پان بناوُن امام حسینس ہیوٗ۔ اکہِ وقتہٕ اوس امام حسینس پسند، کٕہٕنۍ مُشکِل اوس نہٕ مکتبِ حسینیس یِوان میانہِ خوٗن والنہٕ سۭتۍ۔ آز چھُ یِوان، یا ابا عبداللہ، معٲفی۔ یہِ ژٕ یژھکھ، مےٚ چھُ کرُن تی۔ ژٕ وَن کِتھ کٔنۍ چھُم پکُن، ژٕ وَن کِتھ کٔنۍ چھُم وۄتھُن، ژٕ وَن کِتھ کٔنۍ چھُم بِہُن۔ اتھ چھا کُنہِ جایہِ عقلی مُشکِل کینٛہہ؟ نہ حظ، ژٕ چھُکھ نا وَنان، ژےٚ ما چھُے مول وَنان؟ مٲلِس تہٕ نیٚچوِس اَتھ کۄس فرق چھِ؟ عقل چھِ اِنسانَس خۄدایَن دِژمٕژ، عقلہِ ہیٚیِو کٲم۔ ییٖتِس کالَس تۄہہِ عقل ٹھیٖک چھو، تیٖتِس کالَس چھُو نہٕ تۄہہِ کٲنٛسہِ ہٕنٛز ضوٚرَتھ ییٚمہِ ساتہٕ تۄہہِ عقلہِ ہیوٚر کانٛہہ چیٖز گوٚو، تیٚلہِ چھُ ژھانٛڈُن کانٛہہ ییٚمِس تُہنٛدِ کھۄتہٕ ژٔر عقل آسہِ۔ اگر تۄہہِ سیوٚد توٚروٕ فِکرِ، تۄہہِ ووٚنوٕ مُجتہدن، تۄہہِ ووٚنوٕ اِمامن، تۄہہِ ووٚنوٕ رہبرن، ہُہ مۄکلیو۔ تفریٖق نہ حظ، وۄنۍ کھالہٕ بہٕ توتہِ ییٚمسٕے۔ نہ، مےٚ ہُمۍ ما ووٚن، یہِ کُس مُجتہد چھا؟ نہ، تیٚلہِ مان تو بہٕ چھُس، مثلاً، کانٛہہ چھُ وَنان، نہ سا، ییٚلہِ یہِ وَنہِ، مان ژٕ، مےٚ چھُ کوٚرمُت قصد، یہِ رہبر وَنہِ، تہِ وَنہٕ بہٕ، تَتھ کَرٕ بہٕ الگ اَدلہٕ بدل۔ مےٚ چھُ گژھُن جہنمَس، تۄہہِ چھُ گژھُن؟ بہٕ گژھٕ جہنمَس، تۄہہِ کیٛاہ گوٚو؟ نہ حظ، وۄنۍ ما چھُ اَتھ ترجمہٕ چھُنہٕ ٹھیٖک گوٚمُت کِہیٖنۍ۔ بندے خدا، بنی اسرائیل ہُنٛد بہانہٕ چھُ آسان، گاو چھا وۄنۍ وۄزٕج کِنہٕ چھِ کرٛہِنۍ، لۄکٕٹ چھا کِنہٕ بٔڑ چھا؟ اَتھ کَتھ چھُ؟ ژٕ ترٛاو پَنُن پان امام حسینَس کَر حوالہٕ، مۄکلیو۔ امام حسینَن چھِ تھٲومٕتۍ نٲیِب پَنٕنۍ، تِم چھِ وَنان چشم، گۄناہ تِمَن، ثواب اَسہِ۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ، اگر یہِ حقیٖقتاً کِہیٖنۍ چھُنہٕ، یعنی یقیٖن سان وَنان، نہ، اَسہِ اگر مُجتہد وَنان چھِ، یہِ چھُ سُے امر یُس امام زمان عجل اللہ تعالیٰ فرجہ شریف چھُ دِوان۔ اَتھ منٛز چھُنہٕ شکٕے اَسہِ، اگر کانٛہہ شک گژھِ، تٔمۍ سٕنٛز تقلید گژھِ بٲطِل۔ اَسہِ چھُنہٕ شکٕے اَتھ منٛز۔ بہٕ چھُس وَنان بالفرض، مٲنۍ تو تُہۍ یِمن توٚر نہٕ فِکرِ کِہیٖنۍ، نہ سا، اَسہِ اوس یَژھان امام حسین، أسۍ کٔمۍ کٔرۍ بنٛد؟ اَسہِ چھِنہ پٔکۍمٕتۍ تٔمۍ سٕنٛدسٕے وَننَس پٮ۪ٹھ۔ پٔکۍ، گۄناہ یِمن، ثواب اَسہِ۔ ثوابٕے اگر ژھانٛڈُن چھُ، مجبوٗری کیٛاہ چھِ؟ لہذا یِم چیٖز چھِ یِوان مُنکِراتو منٛز۔ أسۍ چھِ درٛامٕتۍ امام حسینٕنۍ علم ہٮ۪تھ، "ارید ان آمر بالمعروف و انہی عن المنکر"۔ یا ابا عبداللہ، أسۍ چھِ چٲنۍ مِشن پکناوان، امر بالمعروف و نہی عن المنکر۔ أسۍ کرو نہٕ پانہٕ تہِ کینٛہہ، باقین تہِ دِمو نہٕ کرنہٕ کینٛہہ۔ أسۍ دِمو نہٕ پننہِ سوسایٹی منٛز مُنکِراتن پھل پھبنہٕ کِہیٖنۍ۔ آ، یُس طریٖقہٕ چھُ، سُہ گژھِ آسُن امام حسینُن طریٖقہٕ۔ ٲخرس تام وعظ و نصیحت۔ اَسہِ چھُنہٕ یہِ، أسۍ ہٮ۪کو نہٕ کٲنٛسہِ تھپھ کٔرِتھ، وَل سا، نہ، سُہ اختیار چھُنہٕ اَسہِ کِہیٖنۍ۔ مےٚ چھُ دوس، مےٚ چھُ بوے، بہٕ ہٮ۪کہٕ تٔمِس آرام سان فِکرِ تٔرِتھ۔ آز تَرٮ۪س نہٕ، پگاہ تَرٮ۪س نہٕ، دۄیہِ دۄہہِ تَرٮ۪س نہٕ، آز تہٕ مے چھَنہٕ تَگان کَتھ کَرٕنۍ۔ أسۍ چھِ زورٕ وَنان، أمِس چھُنہٕ تَران فِکرِ۔ نہ، مے چھَنہٕ تَگان کَتھ کَرٕنۍ۔ مےٚ چھُنہٕ تَگان أمِس فِکرِ تارُن۔ اَصٕل پٲٹھۍ، روِش چھِ امام حسین برونٛٹھ کَنہِ۔ روِش چھِ آیت اللہ العظمیٰ مقام شیرازی وَنان، بہٕ رَٹہٕ تٔمِس اَتھٕ، پَتہٕ کَرَس میوٗٹھ اَتھَس۔ دَپَس، وٕچھ کیٛاہ چھُے کوٚرمُت عشقِ امام حسینَس منٛز۔ مگر چون معشوق چھُنہٕ آز یہِ ژھانٛڈان۔ کُس عاشق آسہِ یُس تَمہِ پَتہٕ تہِ کَرِ؟ لہذا یِم مُنکِرات چھِ اَسہِ وٕچھِنۍ۔ اَسہِ گژھِ نہٕ کُنہِ، سٲنۍ عزادٲری گژھِ نہٕ موٗجِب بَنٕنۍ، وجہ بَنٕنۍ، امام حسینُن مِشن گژھِ نہٕ کُنہِ جایہِ رُکُن۔ اگر امام حسینُن مِشن کُنہِ جایہِ رُکیو، تُہۍ ؤدِتو دۄہَس راتَس، اَتھ چھُنہٕ کٕہٕنۍ تہِ ثواب، بلکہِ یہِ حضرت زہرا سۄ کَرِ نفریٖن۔ دَپہِ، مےٚ بَنایو مکتب، اِنسان بَنَن اِنسان، تۄہہِ ژٔٹوٕ وَتھ امام حسین۔ أسۍ چھِ درٛامٕتۍ سڑکہِ پٮ۪ٹھ دعوت دِنہِ لُکن، "ھذا الحسین فاعرفوا۔" أسۍ چھِ کار درٛامٕتۍ پیغمبر سُنٛد کرنہِ، ییٚمۍ نکھس پٮ۪ٹھ امام حسین کوٚر، پتہٕ ووٚننکھ، "یہِ چھُ حسین، یہِ زٲنِوُن۔" أسۍ چھِ تی درٛامٕتۍ لُکن وننہِ، "ھذا الحسین فاعرفوا۔" لُکو، یہِ چھُ سُہ انسان ییٚمۍ سٕنٛز تۄہہِ تلاش چھو۔ اگر وۄنۍ أسی غلط کرو، امام حسینس کُس یی؟ امام حسین گژھِ نہٕ اَسے منٛز یوت روزُن، امام حسین گژھِ دُنیاہس منٛز پھٔہلُن۔ یِم کامہِ چھِ اَسہِ کرنہِ۔ یہِ کجہِ فکری یۄس اَسہِ گٔمٕژ چھِ، یَتھ لڑنہِ امام حسین درٛاو، یہِ چھِ سیوٚد کرٕنۍ۔ اگر أسۍ تہِ روٗدۍ تِتھی، مٲنۍ تو تُہۍ، أسۍ تہِ چھِ عمر سعدٲیی۔ واز پٔرۍ پٔرۍ چھُنہٕ گژھان کِہیٖنۍ۔ تہٕ خۄدا رٔچھِن، خۄدا رٔچھِن، اَسہِ گژھن نہٕ ہرگز تِمن سۭتۍ تُلُن۔ یَتھ پیغمبر ناراض آسہِ، یَتھ علی مرتضیٰ علیہ السلام ناراض آسہِ، تیٚلہِ کیٛاہ فٲیدٕ آو اَسہِ؟ أسۍ چھِ مُقلد، أسۍ چھِنہٕ مُجتہد۔ مُقلد چھِ أسۍ، محض مُقلد۔ مےٚ چھُ وٕنکیٚس وَنان مُجتہد پَنُن، ژٕ پٔرۍ زِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ترٛیٚیہِ لَٹہِ۔ بہٕ چھُس ترٛیٚیہِ لَٹہِ پَران۔ پَگاہ وَنٮ۪م اَکہِ لَٹہِ پٔرۍ زِ، بہٕ پَرٕ اَکے لَٹہِ۔ بہٕ کیٛازِ وَنہٕ أمِس، ژےٚ مےٚ راتھ تام ترٛیٚیہِ لَٹہِ ووٚنُن، آز کیٛاہ؟ دَپ، مےٚ چھا چے؟ مَتہٕ ؤنۍ تَن۔ یہِ چھُ أمِس۔ جواب چھُ دیُن أمِس، علم چھُ أمِس، مےٚ چھُنہٕ کینٛہہ۔ ییٚمِس ییٚمِس علم آسہِ، سُہ کَرِ۔ تہٕ یِمن مجلسن منٛز گژھِ یِم پیغام اَسہِ نیرٕنۍ۔ مےٚ ووٚنوُ تۄہہِ، دُنیا چھُ واللہ تۄہہِ پیاران، واللہ چھُس ہاوان۔ دُنیا چھُ دَپان، اَسہِ کُس دی نجات؟ حسین ابن علی۔ یُس دُنیاہَس منٛز وٕنکیٚس اُتھل پُتھل چھِ، یُس دُنیاہَس منٛز اخلٲقی گِراوٹ چھِ، یُس دُنیاہَس منٛز اصل اِنسٲنیت چھَنہٕ کُنہِ، یہِ کٔمۍ بچٲو؟ امام حسینن۔ دی کُس وٕنکیٚس؟ امام حسینن عزادار۔ یِم مارکن منٛز بِہِتھ چھِ آسان، یِم علمہٕ تُلان چھِ، یِم ذوالجناحس پتہٕ پتہٕ نیران چھِ، یِم حسین حسین کران چھِ، یِم چھِ تِم یِمن دُنیا پیاران چھُ، یِیِو اسہِ ؤنۍتو پیغام امام حسینُن کیٛاہ چھُ؟ أسۍ حظ چھِ شکلہِ انسان، أسۍ چھِ أنٛدرٕ حیوان، اسہِ بنٲیتو انسان۔ تۄہہِ پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری، وۄنۍ اگر نہٕ تُہۍ کٔرِو، تیٚلہِ کُس کرٮ۪س؟ انشاءاللہ اُمید چھِ کہِ وعدٕ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، چوٗنٛکہِ أسۍ چھِ وعدٕ پھٕٹراوان واریاہ، اَتھ چھُ پَتہٕ جواب دیُن۔ کوٗشِش کرو، کوٗشِش کرو کہِ یا ابا عبداللہ، چون بوٗز، واریاہ بوٗز وٕنیُک تام، عمل گٔے نہٕ تیٖژاہ کینٛہہ۔ ییٚمہِ پتہٕ روزو نہٕ أسۍ بے عمل کینٛہہ۔ یُس مرکزِ اُمید بنہِ نا امام حسین، یہِ اگر ہیوٚر بۄن کینٛہہ کرِ، امام حسین چھُ دِل پھٕٹان۔ امام حسینس اگر دِل پھٕٹہِ، کائنات مۄکلے۔ أسۍ چھِنا گۄڈے محرم پٮ۪ٹھ آمٕتۍ، یعنی امام حسینس چھِ اُمید گٔمٕژ، میون پیغام اگر واتنایہِ، کُس واتنایہِ؟ نوم، تٔمِس چھِ اُمید بنیمٕژ۔ وۄنۍ اگر نہٕ اَسہِ ووٚن، تٔمِس چھُ دِل پھٕٹان۔ تُہۍ جوان، تُہۍ بُزرگوار، تُہۍ چھِو امامس نزدیٖک، تُہۍ چھِو امام سٕنٛز اُمید۔ نا اُمید کٔرۍزیو نہٕ، یُتھ نہٕ کربلا کٔرِوُس، یُتھ نہٕ کربلا کٔرِوُس، دعوت دیُتہَس، پتہٕ کوٚرُکھ ٲخرس نا اُمید۔ آز چھُ اوٗٹھِم شب، وعدٕ، وفا، اُمید، پتہٕ تتھ اُمید پٮ۪ٹھ وُترُن، یہِ چھُ أزۍ شب۔ تُہۍ یوٚت تہِ گٔژھِو محرمہٕ کِس اوٗٹھمِس شبس، تتہِ وٕچھِو تُہۍ عجیٖب غریٖب اکھ سما آسان۔ باقٕے شب تہِ چھِ عظیٖم، باقٕے شب تہِ مُصیٖبتٕکۍ۔ مگر یُس اوٗٹھمِس شبس خصوٗصیت چھِ، یہِ چھَنہٕ کُنہِ۔ ہم چھِ امام حسینس تۄہہِ پٮ۪ٹھ اُمید، ہم چھِ تۄہہِ گژھان امام حسینس پٮ۪ٹھ اُمید۔ کیٛازِ آز چھُ شبٕے تیُتھُے۔ یانۍ اوٗٹھِم چھِ یِوان، شُرۍ چھِنہ لۄکٕٹۍ شُرۍ، یِم چھِ دَپان، "أسۍ تہِ گژھو آز مارکس۔" کٕہٕنۍ چھُنہٕ یِمن وَنان، "آز چھُ اوٗٹھِم، أسۍ تہِ گژھو۔" بہٕ اوسُس گرِ ٲدۍ، مےٚ چھُ بابتھٕر لۄکُٹ، سُہ تہِ اوس مےٚ دَپان، "اموٗ جان، آز چھُنہ اوٗٹھِم شب، یِتھَے کٔنۍ خۄدایَس۔" دوٚپمَس، "اۭں۔" دوٚپُن، "آز لَگہِ مَزٕ۔" أمِس چھَنہٕ پَیی دٔلیٖل کیٛاہ چھُ۔ یَتھ اوٗٹھمِس شبس چھُ ناوٕے عجیٖب۔ یہِ چھُ اُمیدن ہُنٛد شب۔ اَسہِ چھِ گرس منٛز آسان بٮ۪مار، تِم چھِنہٕ باقین شبن ہٮ۪کان نیٖرِتھ کینٛہہ، تِم تہِ چھِ گرٕ والٮ۪ن وَنان، "اوٗٹھمِس شب کٔڑۍزیو اَسہِ مارکس۔" یہِ چھُ پٔزۍ پٲٹھۍ نا، محرمس منٛز اوٗٹھِم شب، اَتھ چھُ بدلٕے۔ شبِ عاشوٗراہس چھُنہٕ تیوٗت اِنسان، یوٗتاہ اوٗٹھمِس شبس چھُ پیاران۔ بعضی جاین چھِ یہِ شب مناوان نٔیمہِ۔ ییٚتہِ ییٚتہِ ییٚمِس جناب سُنٛد یہِ شب چھُ، ناو آسہِ، تَتہِ چھُ اُمید وۄتھان۔ تَتہِ چھُ وۄمید۔ کیٛازِ چھُ وۄمید وۄتھان؟ چوٗنٛکہِ امام حسین چھُ أمِس وَنان، "ژٕ چھَکھ میٲنۍ اُمید۔" أمِس چھُ تیُتھُے، یہِ چھُ کارٕے تیُتھُے۔ بٮ۪مار تہِ چھِ نیران اَمہِ دۄہ، "اَسہِ نِیِو حظ مارکن۔" کیٛازِ؟ آز حظ چھُ عباس سُنٛد شب۔ گۄناہ گار تہِ چھِ یِوان، اَسہِ نہ موٚنگ نہٕ آز تام کِہیٖنۍ۔ آز چھُ باب الحوائجا درٛامُت۔ مےٚ چھُنہٕ باسان، مُشکِلٕے چھُ آز شبس منٛز بیٚیہِ کانٛہہ گرِ۔ مُشکِل چھُ۔ کیٛازِ؟ مےٚ چھِ پنٕنۍ مُشکِل، تۄہہِ چھُو پنٕنۍ مُشکِل۔ آز چھِ درٛامٕتۍ أسۍ باب الحوائجس ژھانٛڈنہِ، پنٕنۍ مُشکِلات ہٮ۪تھ۔ یہِ چھُ سُہ نفرا یُس تہِ أمۍ سٕنٛدِس دروازس پٮ۪ٹھ گوٚو، نا اُمید سوٗزُن نہٕ واپس۔ خۄدا کٔرنو نصیٖب بحق حضرت عباس زیارت کربلا۔ گٔژھِو، ییٚلہِ وٕچھِو ضریح حضرت عباس، سُہ چھُ عجیٖبٕے منظر آسان واللہ۔ ییٚلہِ اِنسان چھُ، اصلاً چھُنہٕ باسٲنی، مےٚ چھا ییٖژاہ لیاقت، بہٕ آسہٕ حضرت عباسس برونٛٹھ کنہِ چھُس بہٕ، یقیٖنٕے چھُنہٕ اِنسانس گژھان واللہ۔ ییٚلہِ اتہِ ڈیٖڈیا چھُ برونٛٹھ کنہِ ونان، یہِ کیٛاہ دپان، یہِ گوٚو حرم حضرت عباس۔ انسانس چھِ کھۄرنٹ پٮ۪ٹھ تالہِ تام تۭر پھٹان۔ أمِس تمام تِم مُصیٖبت پٮ۪وان، یِم بوٗزمٕتۍ چھِنہٕ آسان، وٕچھمُت چھُنہٕ کِہیٖنۍ، بوٗزمٕتۍ چھِنہٕ آسان۔ اِنسانَس چھِ وۄمید أمِس سۭتۍ، یُس تہِ اور گژھِ، یہِ چھُ عجیٖب کارخانہ۔ اَسہِ چھُ یِوان وَننہٕ، زٲیرو، ییٚلہِ تُہۍ امام حسین زیارت گٔژھِو، باب الحسین کِنۍ ٲسۍزیو۔ باب الحسین کُس گوٚو؟ حضرت عباس۔ گۄڈٕ ٲسۍزیو تور، پتہٕ ٲسۍزیو۔ تَتہِ چھِ مناوان حضرت عباس سُنٛد شب نٔے۔ خۄدا کٔرنو یہِ نصیٖب مےٚ سان ذِکرِ حضرت عباس کرٕنۍ حضرت عباس نِس روزس برونٛٹھ کنہِ۔ تَتہِ چھُ اِنسان دِل ترٛاوان یَلہٕ۔ یِم گٔمٕتۍ چھِ، تِمن آسہِ پتہ۔ یِم نہٕ گٔمٕتۍ چھِ، واللہ، جنتُک نظارہ چھُ۔ تَتہِ چھِ اِنسان، یُس تہِ بِچارٕ مُصیٖبت زد آسہِ، سُہ کوٚت گژھِ؟ تٔمِس چھِ اَکٲے جاے، سُہ چھُس عباس۔ اگر کانٛہہ بٮ۪مار آسہِ، ییٚمِس ڈاکٹر تہِ دَپان، "ژےٚ نہ بَنی نہٕ علاج"، سُہ چھُ دَپان، "کر ژھۄپہٕ، مےٚ چھُ وُنہِ اَکھا یُس مےٚ علاج کَرِ۔" اَپُز تہِ چھُو نہٕ کینٛہہ، اَپُز تہِ چھُو نہٕ کینٛہہ۔ جوانا اَکھ اوس کھڑا حضرت عباس سٕنٛدِس ضریحس برونٛٹھ کَنہِ، تیُتھ خوٗبصوٗرت جوان۔ گۄڈٕ اوس وٕچھان، اوس وَدان، وٕچھان، أچھ شہران۔ أسۍ ٲسۍ زیارت کران، أسۍ أمِس وٕچھان، أمِس کیٛاہ گوٚو؟ یہِ نَے کِہیٖنۍ کران، أمِس کیٛاہ گوٚو؟ أتھۍ منٛز تٔجِس کرٛیکھ، "یا ابا الفضل، یا ابا الفضل"۔ اَمہِ پتہٕ رُکیووٕے نہٕ۔ پتہٕ ییٚلہِ أمِس دوٚپُس، "ہے، تُہۍ کیٛاہ؟" دوٚپُن، "مےٚ چھِ موج بٮ۪مار، بہٕ آس کوٚت؟ حضرت عباس سٕنٛدِس روزس۔" آز چھُ سُے شبا۔ ییٚمِس یُس تہِ حاجت چھُ، ییٚمِس یُس تہِ بٮ۪مار کانٛہہ چھُ، آز چھُ گژھُن حضرت عباس نِش۔ یا عباس، ژٕ چھُکھ اُمید امام حسینن، یُتھ نہٕ نا اُمید کٔرِتھ أسۍ واپس سوزکھ۔ أسۍ چھِ قطع اُمید کٔرِتھ آمٕتۍ۔ أسۍ چھِ محرمس آسان پیاران اوٗٹھِم شب کر۔ أسۍ چھِ محرمس آسان پیاران ذِکرِ عباس کر گژھِ۔ أسۍ چھِ محرمس آسان پیاران مرثی مصرع پھِران نا عباس نہِ ناوٕ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ محبت أمۍ سُنٛد۔ یہِ چھُ محبت أمۍ سُنٛد۔ حقیٖقتاً دِلہٕ سان ژھٲنٛڈزیون، واللہ جواب دِیو، واللہ جواب۔ تجرُبن چھُسو وَنان، لۄکُٹ مُصیٖبت یا بوٚڑ، اَکوے آلو دیٖزیوس، یا عباس، أسۍ I دروازس پٮ۪ٹھ۔ علماء وَنان، دَپان، تُہۍ چھِو ژھانٛڈان عباس گژھِ تُہُنٛد حاجت روٲیی کَرٕنۍ، أمِس گژھِ اَکھ چیٖزا وَنُن، یہِ چھُ مُجرب، یعنی اَتھ چھُ تجرُبہٕ گوٚمُت۔ ییٚلہِ گٔژھِو حضرت عباسَس، دَپٮ۪س، یا عباس، أسۍ چھِ آمٕتۍ مُصیٖبت زد۔ باسیو نا مونُن نہٕ کِہیٖنۍ۔ دَپٮ۪س، یا عباس، قسم چھی دیدِ ام البنین سُنٛد۔ یُس اکھا حضرت عباسس قسم دی پننہِ ماجہِ ہُنٛد، یُس تہِ حاجت آسہِ، سُہ چھُس کران۔ تۄہہِ چھو پتہ یہِ کۄس چھِ؟ ییٚلہِ أمِس خبر آیہِ عباس، ییٚلہِ نا قٲفلہٕ آو واپس، پتہٕ بناین قبرٕ۔ پتہٕ ٲس تتھ پٮ۪ٹھ مرثی پران، ودان۔ مروان اوس ودان، مروان علیہ اللعنہ والعذاب۔ کیازِ؟ ام البنین ٲس تِمے شعر پران، دپان ٲسٕس، ژٕ اوسُکھ مےٚ سُہ فرزندا، مےٚ نہ چھُنہٕ بیٚہوان حسین آسٮ۪کھ مورمُت۔ مےٚ نہ بیوٗٹھ نہٕ، میٲنۍ دِلن کوٚر نہٕ قبوٗل، میٲنۍ دِلن کوٚر نہٕ قبوٗل۔ مےٚ ووٚن گۄڈٕنیتھٕے، میون عباس اوس نا، مےٚ ییٚلہِ بوٗز تاراجا چھُکھ کوٚرمُت کربلاہس منٛز، مےٚ دوٚپُکھ، مےٚ ژور نیٚچوۍ سوٗزۍ، عباس اوس نا۔ مےٚ ووٚنُکھ، دوٚپُکھ، چٲنِس عباسس ژٔٹِکھ شانہٕ زٕ۔ مےٚ مون۔ مےٚ دوٚپُکھ، سُہ کٔمۍ سُنٛد جُرأت چھُ، یُس عباسس برونٛٹھ کنہِ کھڑا گژھِ؟ مےٚ مون۔ قسم دیٖوُس أمۍ سُنٛدُے۔ یا عباس، أسۍ چھِ آز وۄمید سان آمٕتۍ، نا اُمید کٔرۍزٮ۪ن کینٛہہ، نا اُمید کٔرۍزٮ۪ن کینٛہہ۔ تہٕ خۄدا یژھنو بحق حضرت زہرا سانہِ زیارت حضرت عباس۔ کینٛہہ چیٖز چھِ، تِم چھِنہٕ یِوان موٲزٮ۪ن منٛز اَتھِ، تِم چھِ یِوان تٔتی اَتھِ۔ اکھ جوانا گوٚو جناب عباس سٕنٛدِس روضس پٮ۪ٹھ۔ توبوٗتس منٛز نِیَن موج۔ موج چھَس بٮ۪مار۔ ڈاکٹرو ووٚنُس، دوٚپُس، "یہِ نہ بچی نہٕ کینٛہہ۔" دوٚپُن، "نہ، تُہۍ کٔرِو تلاش۔" دوٚپہَس، "نہ، أمِس چھِ ٲخری کینٛہہ گٲنٛٹہٕ۔" تُجِن نِیَن کوٚت؟ یا ابا الفضل، بہٕ چھُس آمُت موج ہٮ۪تھ، یہِ کرُن ٹھیٖک۔ فریاد چھُس دِوان، أمِس چھُنہٕ کانٛہہ اثرٕے گژھان، یہِ موج چھِ یِتھَے کٔنۍ۔ نس، یا ابا الفضل، مےٚ ووٚنُے نا یہِ کرُن ٹھیٖک۔ ژٕ ژٕ چھُکھ نا میون بوزان؟ ییٚلہِ نہٕ ٹھیٖک گٔے، دوٚپنَس، ابوالفضل، اگر نہٕ یہِ ٹھیٖک گژھِ، بہٕ گژھے نجف۔ بہٕ وَنَے امیر المومنینس، چٲنۍ نیٚچی دیُت دھوکہٕ۔ ژےٚ بورڈا کھولمُت چھُے، اَتھ ہے لیکھِتھ باب الحوائج۔ اگر نہٕ ژٕ کَرَکھ، تیٚلہِ کوٚت گژھو؟ موج گٔیَس نہٕ ٹھیٖک کینٛہہ، یہِ گٔے بدترٕے۔ ووٚتھ تہٕ درٛاو۔ ژوٚل، فریاد چھُ دِوان۔ درٛاو، اَتہِ چھُ بیابانہ، اَتہِ کۄس چھِ یِوان اَتھِ کِہیٖنۍ۔ أتھۍ منٛز آس اَکھا۔ دوٚپنَس، ژےٚ کوٚت گژھُن جوان؟ دوٚپنَس، مہ کر مےٚ، بہٕ چھُسَے آمُت پننُے تنگ۔ دوٚپنَس، توتہِ وَن دٔلیٖل کیٛاہ چھِ؟ دوٚپنَس، نہ، مےٚ ترٛاو ژٕ، مےٚ چھُے نہٕ وٕنکٮ۪س دٮ۪ماغ برابر کینٛہہ۔ دوٚپنَس، ژٕ وَن، مےٚ چھُ رُکاوَٹھ نہٕ گژھن، مےٚ چھُ گژھُن نجف۔ نجف، یہِ چھُ واریاہ دوٗر، یہِ چھُ بیابان وَتہِ۔ دوٚپنَس، مےٚ چھِ نِنۍ علی مرتضیٰ شِکایت۔ مےٚ چھُ گژھُن مُشکِل کُشاہَس شِکایت ہٮ۪تھ۔ کٔمۍ سٕنٛز شِکایت؟ تٔمۍ سٕنٛدِس فرزند حضرت عباس سٕنٛز۔ دوٚپنَس، جوان، تٔمۍ کیٛاہ کوٚرُے؟ دوٚپنَس، تٔمۍ کٔر نہٕ مےٚ موج ٹھیٖک، مےٚ ترٛٲو موج تَتہِ، سۄ آسہِ مۄمٕژ۔ حضرت عباسَن بوٗز نہٕ کینٛہہ۔ دوٚپنَس، مرد، کھس یَتھ گُرِس۔ دوٚپنَس، مےٚ ووٚنُے نا، مےٚ کر مَم کر تنگ۔ دوٚپنَس، ژےٚ چھُے نا نجف گژھُن؟ یِتھ کٔنۍ پیدل واتَکھ نہٕ کینٛہہ، ژٕ کھس گُرِس، پَکھ بہٕ نیرٕ۔ یہِ جوان چھُ وَنان، بہٕ کھوٚتُس گُرِس۔ یُتھُے گُرِس پَکان چھُ، بہٕ چھُس دِوان نظر، یہِ لاکم چھَنہٕ اَتھا۔ یۄس یہِ گُرِ سٕنٛز لاکم چھِ، یہِ چھَنہٕ کٲنٛسہِ اَتھَس کٮ۪تھ کینٛہہ۔ یُتھُے مےٚ دوٚپ، بہٕ پرٛژھٕ أمِس، مےٚ کھُلایہِ أچھ، مےٚ وُچھ صحنَس منٛز پان۔ کَتھ صحنَس منٛز؟ حضرت عباس نِس صحنَس منٛز۔ اورٕ وُچھُم موج نیران، گوٚبرا، بہٕ ہا کوٚرُس عباسَن ٹھیٖک۔ یا عباس، أسۍ چھِ مُشکِلن منٛز۔ ییٚلہِ نہٕ ژٕ مُشکِل کُشٲیی کرکھ، تیٚلہِ کُس کرِ؟ أسۍ چھِ مُصیٖبتن منٛز۔ ییٚلہِ نہٕ ژٕ مُصیٖبتو منٛز کڑکھ، تیٚلہِ کُس کڑِ؟ یِم یور آمٕتۍ چھِ، تِمن چھِ یِہے اُمید۔ از یِم تہِ مُشکِل اسہِ چھِ، جناب عباس کڑِ اسہِ۔ تِم مُشکِل کرِ اسہِ نِش دوٗر۔ یہِ کٔمِس اوس؟ ییٚمِس امام حسینن ووٚن، دوٚپنَس، عباس، بنفسی انت، بہٕ لگے بلایہِ۔ سید الشہداء، امام معصوم، دوٚپنَس، بہٕ لگے بلایہِ۔ مےٚ چھَنہٕ، تۄہہِ چھو بوٗزمُت عباس سُنٛد یہِ؟ حیدر کرار چھُ۔ امام علی مرتضیٰ سُنٛد نُمٲیندٕ چھُ کربلاہَس منٛز۔ اما دِل چھُس نرم، دِل چھُس نرم۔ یانۍ بوٗزُن تِمن لۄکٹٮ۪ن بچن ہٕنٛز کرٛٮ۪کہٕ نادا، الما، الما، برداشت اوس۔ ناو چھُس عباس، لقب چھُس سقا۔ کیازِ؟ کربلاہس منٛز چھَن سقٲیی کٔرمٕژ۔ واریاہ لٹہِ چھُن اوٚنمُت آب۔ ییٚمہِ ساتہٕ وۄنۍ ٲخری مرتبہٕ درٛاو، تَمہِ ساتہٕ تہِ درٛاو آب ژھانٛڈنہِ۔ تَمہِ ساتہٕ درٛاو آب ژھانٛڈنہِ۔ آب دیُتہَس نہٕ کینٛہہ۔ البتہ کیٛاہ کوٚرُکھ أمِس جناب عباسس، کیٛاہ کوٚرُکھ؟ تیوٗتاہ مظلوٗم کوٚرُکھ، تیوٗتاہ مظلوٗم کوٚرُکھ۔ کیٛازِ؟ کُنُے زوٚنُے اوسُس پتہٕ آگہٕ سید الشہداء۔ حضرت عباس چھُ ٲخری شہیٖد۔ نیران اوس، پتھ کُن ٲسٕس نظر، حسین چھُم کُنُے زوٚنُے۔ یِمن ظٲلمن منٛز چھُم حسین کُنُے زوٚنُے۔ بہٕ تہِ درٛاس، وۄنۍ کر یی؟ جناب عباس درٛاو۔ ہوا فراتس ووٚتھا نہ ووٚتھا، مےٚ چھُنہٕ تتھ سۭتۍ کینٛہہ۔ مےٚ چھُ یُتُے یوت عرض کرُن، ییٚلہِ شانہٕ زٕ جُدا گٔے عباس، کیٛازِ؟ کانٛہہ ما اوس ہٮ۪کان برونٛٹھ کُن یِتھ؟ دوٚپہکھ، اگر تۄہہِ عباس مارُن چھُو، گۄڈٕ کٔرِو أمِس یِم شانہٕ جُدا۔ ییٖتِس کالس عباسس شمشیر اتھس کٮ۪تھ روزِ، تُہۍ نہ پوٗشِو نہٕ أمِس کینٛہہ۔ پٔتۍ کِنۍ آیس، ژٔٹہس اکھ شانہٕ، کٔرہس جُدا، پتہٕ کوٚر، ووٚنُن، دوٚپنکھ، تُہۍ اگر مےٚ دۄشوے بند تہِ جُدا کٔرِو، دۄشوے شانہٕ تہِ جُدا، بہٕ پھیرٕ نہٕ امام حسینس پتھ کینٛہہ۔ امہِ پتہٕ کیٛاہ کوٚرُکھ؟ یہِ ام البنینس آو وننہٕ۔ دوٚپہس، ام البنین، ژےٚ چھے پتہ چٲنِس نیٚچوِس کیٛاہ کوٚرُکھ؟ دوٚپنکھ، کیٛاہ؟ دوٚپس، تٔمِس آو سرِ نازنیٖنس گۄرزٕ آو ترٛاونہٕ۔ تٔمِس گٔے علی مرتضیٰ سٕنٛدۍ پٲٹھۍ شِکاف۔ دوٚپنکھ، قطعاً نہٕ۔ کٔمِس چھُ جُرأت یُس عباسس برونٛٹھ کنہِ یی؟ دوٚپس، تمہِ ساتہٕ آسہٕ نہٕ عباسس نرے۔ ییٚمہِ ساتہٕ ظٲلِم آو، تمہِ ساتہٕ آسہٕ نہٕ نرے۔ دوٚپنکھ، آ، مےٚ توٚر فِکرِ، عباس کِتھ کٔنۍ آسہِ گُرِ پیوٚمُت، سُہ قداوار کِتھ کٔنۍ آسن گُرِ پیوٚمُت، ییٚمِس بدنس تیٖر آسن آمٕتۍ، ییٚمِس تیٖر باران آسہِ گوٚمُت، سُہ قداوار ییٚلہِ گُرِ پٮ۪ٹھ پیٚیہِ، تٔمۍ سٕنٛدِس بدنس کیٛاہ آسہِ گوٚمُت، یہِ ہیٚکہِ سۄے موج زٲنِتھ۔ اکھ فریاد گوٚو کتہِ پٮ۪ٹھٕ؟ مقتل پٮ۪ٹھٕ۔ فریاد کیٛاہ گوٚو جناب عباس سُنٛد؟ أخا أدرك أخا، بایا بوے لبُن۔ بیٛاکھ اکھ فریادا گوٚو، یہِ تہِ کتہِ گوٚو؟ أتی۔ یہِ کر؟ ییٚلہِ حسین آو۔ تۄہہِ چھا پتہ امام حسین کِتھ کٔنۍ روٗد کھڑا؟ کٔمِس برونٛٹھ کنہِ؟ عباس اوس دُنیا امام حسینُک، عباس اوس اُمید امام حسینُک۔ ییٚلہِ ووت کمرس کٔرٕن تھپھ، چھُ أمِس عباسس وٕچھان، قداوارس وٕچھان، ییٚمِس تیٖر باران گوٚمُت، ییٚمِس سرس شِکاف گوٚمُت۔ کیٛاہ چھُ ونان؟ وۄنۍ کیٛاہ؟ کیٛازِ قداوار چھُس برونٛٹھ کنہِ پٮ۪تھ؟ اکھ نظر کران خیمہٕ گاہ کُن، اکھ نظر کران عباسس کُن، اکھ نظر کران خیمہٕ گاہ کُن، اکھ نظر کران عباسس کُن۔ گویا ونان، علمدار درٛاکھٕ، زورٕ وارٕ درٛاکھٕ، میانہِ وفادار درٛاکھٕ، ترٛووتھس کُنُے زوٚن۔ اے، یِمن بیٚنٮ۪ن کیٛاہ کرے؟ یِمن شُرٮ۪ن کیٛاہ کرے؟